یہِ چھَنہٕ سۄے نماز۔ امام جلال الدین سیوطی علیہ رحمہ کران بیان، واریاہ عارفن مطٲبق یہِ آمٕژ یہِ کتھ، محدثین کرامن مطٲبق۔ دپان یُتھُے یِم ٲسۍ نا واتان، السلام علیک، نہ، نہ، تۄہہِ چھُو نا اتحیات سٲری یاد؟ سارنٕے چھُو نا انشاءاللہ یاد؟ تیٚلہِ حض کٔرِو ورد، السلام علیک ایھا النبی۔ کیٛاہ مطلب گوٚو؟ اے نبی، تۄہہِ پٮ۪ٹھ ٲسِن سلام، ٲسِن تۄہہِ پٮ۪ٹھ۔ محدثین کرامن، واریاہن محدثینن مطٲبق آمُت۔ امام جلال الدین سیوطی کران بیان، دپان، یُتھُے بہٕ تہِ اوسُس پران، السلام علیک ایھا النبی، توٚتامَتھ اوسُس نہٕ برونٛٹھ کَنہِ پرٲنی ورحمۃ اللہ وبرکاتہ۔ کوٚتتھ تامَتھ اوسُکھ نہٕ محدث پران؟ دوٚپُن، یوٚتتھ تامَتھ نہٕ اورٕ حضور کرہن نہٕ وعلیکم السلام۔ ایسے بھی نمازی ہے۔ یُتھ نہٕ ژٕ پنُن پان، ژٕ دپکھ شاید، یتھ منٛز ژٕ پنُن پان گٔنٛزراوکھ، دپکھ سٲری چھِ شاید أتھۍ منٛز گٔنٛزراوان کائناتٕکۍ سٲری۔ نہ، نہ، میانہِ عزیز، یِم چھِ سۄے نماز۔ أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الصلاة كانت على المؤمنين كتابا موقوتا. صدق الله العلي العظيم، بارك لنا ولكم بالقرآن العظيم، ونفعنا بآية وذكر الحكيم، إنه تعالى جواد كريم، ملك بر، رب رؤوف رحيم. والحمد لله رب العالمين. وقال النبي صلى الله عليه وسلم: الصلاة عماد الدين. صدق الله العلي العظيم، وبارك لنا ولكم بالقرآن العظيم، ونفعنا بآية وذكر الحكيم، إنه تعالى جواد كريم، ملك بر، رب رؤوف رحيم، ونحن على ذلك لمن الشاهدين والشاكرين. والحمد لله رب العالمين. وقال النبي صلى الله عليه وسلم: كل أمتي يدخلون الجنة. قيل: ومن أبى؟ قال: ومن أبى؟ قال: من أطاعني دخل الجنة، ومن عصاني فقد أبى. وقال الله تبارك وتعالى في شأن حبيبنا: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. عقیدت احترام سان سٲری بآواز بلند پننِس نبیَس آلو، اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك۔ حض لولن محبتن حضورن آلو، اللهم صل على محمد وعلى آل سيدنا محمد وأصحاب۔ بیٚیہِ لولن محبتن، اللهم صل على سيدنا محمد وعلى آل۔ صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب الله، صلاة وسلاما عليك يا نبي الله، وعلى آلك وأصحابك يا شفيعنا يوم الجزاء. وقال شيخنا شيخ نور الدين نوراني رحمة الله عليه، وقتٕچ نماز چھے تختس رندو، وقتٕچ نماز چھے بندگی، بے وقتٕچ نماز چھے مذاق تہٕ خندو۔ بے وقتٕچ نماز چھے شرمندگی۔ بے وقتٕچ نماز چھے مذاق تہٕ خندو۔ بے وقتٕچ نماز چھے شرمندگی۔ یا رسول السلام علیک، یا رسول السلام علیک۔ نہ لولن ؤنِو یا رسول السلام علیک، یا رسول۔ دوٚپُس، ہا میانہِ نبیو، بوزُم تہٕ وَنَے غمنٕے منٛز آسَے بہٕ ہٮ۪نَے۔ ہا میانہِ نبیو، بوزُم تہٕ وَنَے غمنٕے منٛز آسَے بہٕ سارنٕے نِش گوسَے بہٕ ژھٮ۪نَے یا رسول۔ سارنٕے نِش گوسَے بہٕ ژھٮ۪نَے یا رسول۔ یا رسول، تریش۔ علیک یا رسول۔ دوٚپُس، بُردِ یمنُک نقاب تھوٚد تُل، پردٕ مہٕ تھاو اَسہِ نِش بالکل۔ بُردِ یمنُک نقاب تھوٚد تُل، پردٕ مہٕ تھاو اَسہِ نِش۔ کُلہِ رویس لاگَے بہٕ بُلبُل یا رسول۔ بڑِ ؤنۍ تو کُلہِ رویس لاگَے بہٕ بُلبُل یا رسول۔ السلام یا رسول، السلام یا رسول، السلام۔ قاب قوسین چونُے چھُ مقام، خاص جبریل چونُے چھُ غلام۔ قاب قوسین چونُے چھُ مقام، خاص جبریل چونُے چھُ۔ ذاتِ پاک سوزُے ژےٚ سلام یا رسول۔ بڑِ ؤنۍ تو ذاتِ پاک سوزُے ژےٚ سلام یا رسول۔ یا رسول السلام علیک یا رسول۔ حضرت چانہِ سۭتۍ آو آدم تہٕ حوا، چون دیٖدار دادٮ۪ن چھُ دوا۔ چانہِ سۭتۍ آو آدم تہٕ حوا، چون دیٖدار دادٮ۪ن۔ ہا چانہِ سۭتۍ اَسہِ حاجت چھِ روا یا رسول۔ چانہِ سۭتۍ حاجت چھِ روا یا رسول، یا رسول، یا رسول۔ کینٛہہ حض بیٖٹھۍ گۄپھن تہٕ غارن، کینٛہہ ؤتھۍ مدیٖنہٕ لاران کیٛاہ حض بیٖٹھۍ خوفن تہٕ لاران کیٛاہ وٲتۍ مدیٖنہٕ لاران۔ ہاے تہِ کیوٗتاہ ژےٚ چھی ژھاران یار۔ ییٚتہِ کیوٗتاہ ژےٚ چھی ژھاران یا رسول، یا رسول السلام، یا رسول۔ روزِ محشر دۄہ اکھ بنہِ تتہِ پوٚز تۄہہِ اپُز ننہِ۔ روزِ محشر دۄہ اکھ بنہِ تتہِ پوٚز تۄہہِ اپُز ننہِ۔ اسہِ گۄنہگار کیٛاہ سنا بنہِ یا رسول۔ اسہِ گۄنہگار کیٛاہ سنا بنہِ یا رسول۔ آو جمع درود پران ڈٔلۍ حضرت نبی سوزان۔ آے أسۍ حٲضِر درود پران ڈٔلۍ حضرت نبی۔ ناتھ نٮ۪بر کٔڑِتھ دوٚپُس، جان وند ہے، آے جانِ جان، یا ہاں جان وند ہے، آے جانِ جان، یا رسول۔ جان وند ہے، آے جانِ، یا رسول۔ کُنہِ آلو جان وند ہے، آے جانِ۔ السلام عليك. اللهم يا قاضي الحاجات، اللهم يا دافع البليات، اللهم يا شافي الأمراض، اللهم يا حلال المشكلات، اللهم يا منزل البركات، يا أرحم الراحمين، يا أكرم الأكرمين، يا خير الناصرين، يا خير الحافظين، يا خير الوارثين، يا ذا الجلال والإكرام۔ مولا سون سمُن قبول۔ بڑِ کٔرۍتو سٲری آمیٖن۔ مولا سون منٛگُن قبول۔ رۄبا سٲنِس سمنس اجابت۔ بڑِ سٲری سٲنِس منٛگنس اجابت۔ رۄبا سانٮ۪ن عرضین کر دستخط۔ مولا یہِ جماعت کرُن کامیاب۔ مولا مےٚ تہٕ حٲضرن کر کامیٲبی عطا۔ مولا یِم گۄناہ تِمن کر مغفرت۔ رۄبا سانِس نارس کر گُلزار، ییٚمہِ جماعت کِس نارس کر گُلزار۔ رۄبا ییٚلہِ لِکھ تیٚلہِ نیٖزِ با ایمان۔ کلمہ حق ورد زبان سٲری لا الہ صلی اللہ علیہ وعلى آلہ وأصحابہ أجمعین، آمین یا رب العالمین۔ لائق صد تعظیم و تکریم تشریف فرما بزرگان دین و ملتان اسلامیہ، نوجوان ساتھیو، عزیزو، سانہِ طرفہٕ ٲسِن تۄہہِ سارنٕے اَکہِ لٹہِ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تھوڑا یِمہو سٲری برونٛٹھ کُن انشاءاللہ، اگر چھِ أسۍ کثرتاً کمٕے تہٕ انشاءاللہ پکو۔ اللہ تعالیٰ ہس کُن ٲسِن بے حد حمد و ثنا، ییٚمۍ پروردگارن، ییٚمۍ عظمت وٲلۍ خداین أسۍ یتھ پننِس پاک تہٕ منزہ گرس اندر جمع گژھنہٕ دیُت۔ اور بعد از حمد و ثنا ٲسِن لاتعداد درودن سلامن ہٕنٛز بٲرِش بر ذات خیر الانام، دانائے سبل جناب حضرت سید الاولین والآخرین، یعنی ذات جناب محمد رسول اللہ صلی اللہ علیہ وعلی آلہ وصحابہ وسلمن پٮ۪ٹھ۔ میانیو عزیزو، یوٗتاہ أسۍ اللہ تعالیٰ سُنٛد شُکُر یتھ کتھِ پٮ۪ٹھ بجانو، یوٗتاہ أسۍ اللہ تعالیٰ سُنٛد حمد و ثنا یتھ کتھِ پٮ۪ٹھ بجانو زِ اللہ تعالیٰ ہن بنٲے أسۍ اُمتی ذاتِ جناب محمد، نہ بڑِ ؤنۍ تو سٲری صلی اللہ علیہ وآلہ وصحبہ وسلمن ہٕنٛدۍ، یوٗتاہ چھُ کم میانیو عزیزو ییٚمہِ کتھِ ہُنٛد گُمان، امہِ کتھِ ہٕنٛز سمجھ گژھِ اَسہِ یتھ کتھِ پٮ۪ٹھ، ییٚلہِ اللہ تعالیٰ ہن مبعوث کوٚر حضرت عیسیٰ علیٰ نبینا علیہ الصلوۃ، نہ بڑِ ؤنۍ تو سٲری، حضرت عیسیٰ علیٰ نبینا علیہ الصلوۃ، ییٚلہِ عیسیٰ علیہ السلامس اللہ تعالیٰ ہن نبوت حوالہٕ کٔر، نبی بنووُن، اولو العزم نبی بنووُن، حضرت عیسیٰ علیہ السلام اوس پنٕنۍ دستِ مبارک تُلان تھوٚد، دوٚپُن، مولا، کاش نہٕ ژےٚ مےٚ نبوت عطا کٔرمٕژ کینٛہہ۔ اے موسیٰ، اسے کٔرٕے ژےٚ نبوت عطا، اسے بنووُکھ ژٕ پنُن نبی اور سُہ رسول بنووُکھ ییٚمِس عظمت دِژ۔ تلك الرسل فضلنا بعضهم على بعض منهم من كلم الله ورفع بعضهم لدرجات۔ ژےٚ بنووُکھ أسۍ اعلیٰ نبی، ژےٚ دِژٕے اَسہِ عظمت، ژٕ کیٛازِ چھُکھ ونان یہِ؟ دوٚپُن، مولا، خود چٲنی درٕے، امہِ کھۄتہٕ خوشی گژھٮ۪م، نبوت کھۄتہٕ، نبی آسنہٕ کھۄتہٕ خوشی گژھٮ۪م تمہِ دۄہ، اگر ژےٚ بہٕ حضور علیہ الصلوۃ والسلامن ہُنٛد اُمتی آسہٕ ہا بنوومُت۔ وٕچھِو، کیٛاہ چھُ حضوٗرن ہٕنٛدِس اُمتیَس فضیلت۔ أمِس خٲطرٕ چھُ موسیٰ علیہ الصلوۃ والسلام کران دعا، نبوت گژھِ ہم نہٕ آسُن، بہٕ گژھِ آسُن اُمتی جناب محمد۔ اور کینٛژن ہُنٛد گوٚو تہِ یہِ قبوٗل، تتھ منٛز حضرت عیسیٰ علیہ السلام۔ ییٚلہِ چوٗنٛکہِ میانیو عزیٖزو دجال سُنٛد دور یی، یُتھُے پتہٕ حضرت عیسیٰ علیہ السلام تہٕ حضرت امام مہدی یی، چوٗنٛکہِ حضرت عیسیٰ علیہ الصلوۃ والسلام ٲسۍ پیغمبر، نبی ٲسۍ، لیکن ییٚلہِ امہِ دۄہ یِن، امہِ دۄہ یِن نہٕ نبی بطور نبی یِن نہٕ کینٛہہ۔ عیسیٰ، ژٕ کیٛاہ بنکھ یہِ؟ دوٚپُن، مےٚ چھُ سُے دعا موٚنگمُت مولائے کریم وٲلِس خۄدایس، یُس پنٕنۍ دستِ مبارک تھوٚد تُلۍ تُلۍ اوسُس منٛگان۔ کُس دعا عیسیٰ علیہ السلام تہٕ کیٛاہ بنِتھ یہِ؟ دوٚپُن، سُے دعا یُس مےٚ دوٚپمَس، مولا، مےٚ بنٲوۍزِ حضوٗرن ہُنٛد اُمتی۔ تٔمۍ دوٚپنم، ییٚلہِ ژےٚ وۄنۍ یوٗتاہ شوق چھُے، گژھ، ییٚلہِ ژٕ بہٕ بروزِ قیامت دجال سٕنٛدِس دورس منٛز نزول چون کر، ژٕ آسکھ نہٕ نبی کینٛہہ، تو نبی کا امتی بن کر دنیا میں آیا۔ یہِ چھُ حضوٗرن ہٕنٛدِس اُمتی سٕنٛز شان۔ مگر ہاے میانیو عزیٖزو، أسۍ چھِ اَمہِ کتھِ نِش دوٗریمٕتۍ واریاہ۔ چوٗنٛکہِ بہٕ یِمہٕ انشاءاللہ المستعان براہ راست پننِس موضوعس کُن۔ قرآنِ کریٖمٕچ آیہِ مبارک، ان الصلاۃ تنہی عن الفحشاء والمنکر۔ بڑٕ غور و فکر، چوٗنٛکہِ أسۍ انشاءاللہ اگر کمٕے تہِ چھُو، مگر انشاءاللہ المستعان اگر تُہُنٛد ساتھ آسہِ، یہِ کمی باسہِ نہٕ کینٛہہ، مایِک تہِ چھُ بِہِتھ، یہِ تہِ باسہِ نہٕ کینٛہہ، مگر اگر تُہۍ دِیِو ساتھ، دیٖوا سٲری انشاءاللہ؟ نہ، بڑِ ؤنۍ تو۔ نہ حظ، یِم انشاءاللہ کنجوسی کران، سُہ چھا ووٚتھمُت تورٕ تِم کران؟ آز کرٕ بہٕ کتھِ ہِنٛدۍ پٲٹھۍ تۄہہِ منٛز، تۄہہِ سۭتۍ انشاءاللہ کنورزیشن، مگر بڑِ ؤنۍ تو۔ تَلہ سٲری کٔرِو بڑِ انشاءاللہ۔ پروردگارا یہِ جذبہٕ تھاو سلامت۔ میانیو عزیزو، قرآنِ کریٖمٕچ آیہِ مبارک، اللہ تعالیٰ فرماوان، ان الصلاۃ تنہی عن الفحشاء والمنکر۔ چوٗنٛکہِ مےٚ چھُ آمُت نمازِ پٮ۪ٹھ موضوع حوالہٕ کرنہٕ اور انشاءاللہ بہٕ کرٕ کوٗشِش أتھۍ پٮ۪ٹھ، أتھۍ موضوعس پٮ۪ٹھ ڈٔٹِتھ روزنس۔ رب العالمین کران بیان قرآنِ کریٖم چہِ اَتھ آیہِ مبارکس اندر، ان الصلاۃ تنہی عن الفحشاء والمنکر۔ ہو اللہ تعالیٰ، ہو میانیو بندو، ہو نبی علیہ الصلوۃ والتسلیمن ہٕنٛدۍ اُمتیو، بوٗزِو، رب العالمین چھُ کران بیان، ان الصلاۃ تنہی عن الفحشاء والمنکر۔ بے شک چھِ یِہے نماز، مرحبا سٲری، بے شک چھِ یِہے نماز یُس تۄہہِ رُکایو بُرٕ کامیو نِش، فحاشی کامیو نِش۔ یہِ کۄس چھِ؟ یِہے نماز۔ یہِ نماز رُکایہِ تۄہہِ بُرٕ کامیو نِش، یہِ کُن نماز رُکایہِ تۄہہِ فحاشی نِش، مگر شرط چھُ پرن وٲلۍ گژھن آسٕنۍ۔ شرط چھُ پرن وٲلۍ گژھن آسٕنۍ۔ اللہ تعالیٰ پانے قرآنِ کریٖمس اندر فرماوان، دپان، قد افلح المؤمنون الذين هم في صلاتهم خاشعون۔ بے شک لوٚب کامیٲبی تِمو مومنو، بے شک گٔے کامیاب تِم مومن۔ مولائے کریم والہِ خدایا، کم مومن گٔے کامیاب، کمو لٔب کامیٲبی، کمو لٔب کامرٲنی۔ اللہ تعالیٰ کران بیان، الذين هم في صلاتهم خاشعون۔ بس یِم سجدٕ ٲسۍ تراوان، یِم نماز ٲسۍ پران، یِم پنٕنۍ رکوع سجود ٲسۍ کران، مگر کتھ حالس اندر ٲسۍ یِم رکوع تہٕ سجود کران؟ مولا، کتھ حالس اندر؟ بہٕ دپہٕ ہا کٲشِر پٲٹھۍ، تِمن اوس تیٚلہِ کھیٚنہِ توشس آسان کُنُے گوٚمُت۔ وہ اپنی نمازوں میں رو رو کر مولائے کریم سے سوال کرتے تھے۔ رب العالمینن کیٛاہ ووٚنمُت؟ تِمے گٔے کامیاب، یِمو کیٛاہ تھٲو قٲیِم؟ تلا بڑِ ؤنِو، یِمو کیٛاہ تھٲو قٲیِم؟ نماز تھٲو قٲیِم۔ توے پیٚیہِ ہے نہٕ حضرت رسول کریم، نہ بڑِ ؤنۍ تو سٲری، صلی اللہ علیہ وآلہ وصحبہ وسلمن فرمان، الصلاۃ عماد الدین۔ ہو میانہِ اُمتیا، ییٚلہِ ژٕ نماز پرنہِ یِکھ، ییٚلہِ ژٕ نمازِ قریب یِکھ، ییٚلہِ ژٕ نمازِ ہُنٛد خیال کرکھ۔ یا رسول اللہ صلی اللہ علیہ وسلم، کتھ حالس اندر، کیٛاہ چھِ امہِ نمازِ ہٕنٛز فضیلت؟ حضورو کوٚر بیان، یہِ نماز کیٛاہ چھُ؟ الصلاة عماد الدین، یہِ نماز چھُ بے شک دیٖنُک ستوٗن۔ بہٕ تارٕ ہا تۄہہِ سمجھ، یہِ چھِ یتھ مسجد شریفس اندر۔ میانیو عزیزو، ییٚمہِ مسجد شریفُک یُس یہِ سورُے دارمدار چھُ، یہِ چھُ یتھ أکِس پِلرس پٮ۪ٹھ۔ یہِ پِلر نیٖتوس کٔڑِتھ، مُمکِن چھُ یہِ سلیب گژھِ نہٕ وسٕنۍ۔ رب نہ کٔرِنۍ، بہٕ چھُس مثال دِوان، چھُنا؟ مگر یِتھے پٲٹھۍ حضوٗرو کوٚر بیان، ییٚلہِ ژےٚ دیٖنِ اسلام چھُے پٔزۍ پٲٹھۍ قٲیِم تھاوُن، ییٚلہِ ژےٚ اسلام چھُے برابر قٲیِم و دٲیِم تھاوُن، ییٚلہِ ژےٚ اسلامُک ستوٗن چھُے برابر قٲیِم تھاوُن، میانہِ محبوب علیہ الصلوۃ والسلام، تیٚلہِ کیٛاہ؟ حضوٗرو فرمو، تیٚلہِ بٔنۍ زِ ژٕ عٲدی کَمیُک؟ تَلہ بڑِ ؤنۍتو سٲری، کَمیُک عٲدی؟ نمازِ ہُنٛد۔ یہِ چھِ یِہوٚے نماز یتھ خٲطرٕ حضرت رسول کریم صلی اللہ علیہ وسلمس مولائے کریم وٲلِس خدایس کٔر التجا، کٔرٕکھ، اے میانہِ مولائے کریم والہِ خدایا، چونکہ مےٚ چھُ زوٚن بدل دیُن۔ ییٚلہِ یتھ اُمتس پٮ۪ٹھ آیہِ، یہِ آسہِ تۄہہِ معلوٗمٕے، 50 وقت تھاونہٕ اللہ تعالیٰ سٕنٛدِ طرفہٕ، مگر حضرت موسیٰ علیہ السلامن ووٚن، اے میانہِ محبوب علیہ الصلوۃ والسلام، نہ حض، ییٚلہِ نہٕ میٲنۍ اُمتی ٲسۍ ییٖتیٛاہ ہٮ۪کان پٔرِتھ، تُہنٛدۍ کِتھ پٲٹھۍ پرن یا رسول اللہ؟ میانہِ محبوب، تۄہہِ کیٛاہ کوٚروٕ؟ حضور علیہ الصلوۃ والسلام گٔے بیٚیہِ واپس۔ دوٚپُن، اے مولائے کریم والہِ خدایا، یِم میٲنۍ اُمتی کتہِ ہٮ۪کن پٔرِتھ؟ چونکہ اتھ روٗز پانٛژھ، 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 پانٛژھ کم گژھان۔ لاسٹس یُتھُے حضوٗرو نو چکر کٔرۍ، لاسٹس پٮ۪ٹھ پانٛژھ وقت، مگر مولائے کریمن کوٚرنس وعدٕ، اے میانہِ محبوب علیہ الصلوۃ والسلام، یا رسول اللہ صلی اللہ علیہ وسلم، پننٮ۪ن اُمتین ؤنۍ زِ، چونکہ اللہ تعالیٰ سٕنٛز ذاتِ کریمی چھِ یہِ، لا تبدیل لکلمات اللہ، یہِ رب چھُ بیان کران، یہِ چھُنہٕ تبدیل گژھان۔ یہِ چھِ میانہِ عزیزو، میانیو بزرگو، رب سٕنٛدۍ کلام کیٛاہ چھِ؟ These are the first and last words. یِم چھِ آسان اول تہِ تہٕ ٲخر تہِ، یِم چھِنہٕ تبدیل گژھان کینٛہہ۔ مگر مولائے کریمن ووٚننس، میانہِ محبوبہ، چونکہ مےٚ ٲسۍ 50 وقت چٲنِس اُمتس پٮ۪ٹھ کٔرمٕتۍ فرض، مگر وۄنۍ کیٛاہ؟ نیر یِمن وَن حض یا رسول اللہ پانٛژے پرٕنۍ۔ مگر مولا، یپٲرۍ چھِ چٲنۍ ذاتِ کریمی چھِ لا تبدیل لکلمات اللہ، یہِ ژٕ ونان چھُکھ، یہِ چھُنہٕ بدلان۔ دوٚپُن، محبوبہ، بوز تیٚلہِ، یِم پرن پانٛژھ وقت، مگر مٔزوٗرۍ لیکھِ پروردگار برابر 50 وقتن۔ مٔزوٗرۍ لیکھن برابر 50 وقتن ہٕنٛز۔ یہِ چھُ شان أمِس رسول رحمتن ہُنٛد صلی اللہ علیہ وسلم۔ یہِ چھُ شان اَمہِ نمازِ ہٕنٛز، میانیو عزیزو، یُس قٲیِم و دٲیِم تھٲو۔ ییٚتی گژھِ تۄہہِ ییٚمہِ کتھِ ہُنٛد اشارٕ لگہِ تۄہہِ۔ خبر مےٚ کُن چھُوا توجہ؟ تلہ بڑِ کٔرِو سٲری یا رسول اللہ صلی اللہ علیہ وسلم۔ وٕچھِو، اگر یہِ نمازِ ہٕنٛز فضیلت چھے نا ژےٚ تارٕنۍ سمجھ، پننِس دٮ۪ماغس چھُے ونٕنۍ نماز کیٛاہ چھُ۔ ہتا میانہِ عزیز، نمازِ ہٕنٛز فضیلت کِتھ پٲٹھۍ تری ژےٚ سمجھ؟ تراو نظر میٲنِس رسول رحمت۔ تہٕ بڑِ پٔرۍتو سٲری صلی اللہ۔ ییٚلہِ ژٕ حضوٗرن کُن نظر تراوکھ صلی اللہ علیہ وسلم، تۄہہِ کیٛاہ وٕچھِو؟ کُتبِ احادیث چھُ گواہ، مشکاتٕچ مشکات سٲرٕے چھِ گواہ۔ اللہ اکبر، کُس محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚمۍ نبی رحمتن صلی اللہ علیہ وسلم بٮ۪مٲری ہٕنٛدِس حالتس منٛز تہِ ترٲوٕکھ نہٕ نماز، چونکہ امیُک انشاءاللہ المستعان ڈسکشن گژھِ بریفلی برونٛٹھ کُن۔ ییٚمۍ حضوٗرن اول پٮ۪ٹھ ٲخر تامتھ یِہے نماز تھٲو قٲیِم۔ وۄنۍ میانہِ کنۍ چھُ خدا، اتھ نمازِ کۭژاہ فضیلت آسہِ؟ ہاں، یُس حضرت آدم علیٰ نبینا علیہ الصلوۃ والتسلیمن ہٕنٛدِ پٮ۪ٹھ تاکہِ برابر حضوٗرن تامتھ یی آیہِ واتان واتان، آدمس اکھ وقت، فلٲنِس بیٛاکھ وقت، فلٲنِس فستٲنۍ وقت، فلٲنِس فستٲنۍ وقت، مگر غرض ییٖتیٛاہ تہِ انبیاء کرام آے، سارنٕے پٮ۪ٹھ آیہِ یِہے نماز میانیو عزیزو، مگر ییٖتیٛاہ تہِ انبیاء آے، سٲری آے پننِس اُمتس درس دِوان دِوان، گٔے کٲنٛسہِ پٮ۪ٹھ اکھ وقت، گٔے کٲنٛسہِ پٮ۪ٹھ زٕ وقت، گٔے کٲنٛسہِ پٮ۪ٹھ ترٛےٚ وقت، برابر حضوٗرن یِمن پٮ۪ٹھ پانٛژھ وقت یا گٔے امہِ کھۄتہٕ زیادٕ۔ مگر میانیو عزیزو، ؤنِو میانہِ کنۍ چھُ خدا، انبیاء کرام آے یِہے درس دِوان پننِس قومس، یہِ نماز نہ مٔشرٲوزیون۔ گوٚو، امہِ نمازِ ہٕنٛز فضیلت چھِ کیٛاہ تھامتھ؟ امہِ نمازِ ہٕنٛز فضیلت چھِ کیٛاہ تھامتھ؟ میانیو عزیزو، توے فرمو محمد رسول اللہ۔ نہ بڑِ پٔرۍتو محبتن صلی اللہ علیہ۔ حضور علیہ الصلوۃ والسلامو کوٚر بیان، فرمووُکھ، الصلاة معراج المؤمنین۔ ؤنِو میانہِ کنۍ چھُ خدا، میانیو عزیزو، میانیو بزرگو، حضرت نبی رحمت صلی اللہ علیہ وسلم ییٚلہِ پننِس رۄبس گٔے، اللہ تعالیٰ گوٚو مشتاق حضوٗرن وٕچھنہٕ خٲطرٕ، معراجُک سفر آو کرنہٕ، معراجُک مقام آو دِنہٕ حضوٗرن صلی اللہ علیہ وسلم۔ مگر حضوٗرن ہٕنٛدِس اُمتِس کیٛاہ آو وننہٕ؟ خبر ژےٚ تہِ ما گژھی زانٛہہ خواہش؟ خبر توجہ چھُوا یُکنُے؟ خبر تۄہہِ تہِ ما گژھیو زانٛہہ خواہش؟ کیٛاہ خواہش میانیو عزیزو؟ تۄہہِ ما گژھیو زانٛہہ خواہش أسۍ وٕچھون پنُن خدا؟ تۄہہِ ما گژھیو زانٛہہ خواہش، أسۍ تہِ وٕچھون پنُن عظمت وول؟ تۄہہِ ما گژھیو زانٛہہ خواہش، أسۍ تہِ وٕچھون پنُن پالن ہار؟ اے میانہِ محبوب، تۄہہِ وٕچھِو بطورِ معراج، تۄہہِ آیو دعوت کرنہٕ، تۄہہِ وٕچھون پنُن پروردگار، یتھ زن حضوٗرو پانے فرمو، "رأیت ربی فی احسن صورة"، مےٚ وٕچھ پنُن پروردگار پننِس حقیقت کِس صوٗرتس اندر۔ خبر یِمن اُمتین تہِ ما گژھِ راے، یِمن تہِ ما گژھِ تڑپ، أسۍ تہِ وٕچھون مولائے کریم وول خدا۔ تۄہہِ کیٛاہ آو وننہٕ؟ یِمن حضوٗرن ہٕنٛدٮ۪ن اُمتین کیٛاہ آو وننہٕ؟ حضوٗرو فرمو، "الصلاة معراج المؤمنین"۔ ییٚلہِ ژےٚ تہِ گژھی نا خواہش پنُن رۄب وٕچھنُک، میانہِ محبوبہ، تیٚلہِ میون معراج کِتھ پٲٹھۍ آسہِ؟ حضوٗرو فرمو، ژٕ تھٲیزِ نماز قٲیِم، چون معراج گوٚو نماز۔ نماز تھٲیزِ قٲیِم، چون معراج گوٚو یِہوٚے۔ بہٕ کرٕ أتھی حدیث مبارک بیان سمجھ تارنہٕ خٲطرٕ تۄہہِ۔ حضرت نبی رحمت صلی اللہ، حضور علیہ الصلوۃ والسلام فرمو، جو کہ جوک در جوک حدیث مبارکن اندر یہِ کتھ۔ نبی رحمتو فرمو صلی اللہ علیہ وسلم، ییٚتٮ۪ن زن ییٚمہِ حدیثٕچ یِہوٚے چھِ دلیل سانہِ تصوفٕچ تہِ، میانیو عزیزو۔ حضوٗرو فرمو، ییٚلہِ نماز آسکھ پران، بڑِ ؤنۍتو محبتن، ییٚلہِ کیٛاہ آسکھ پران؟ نہ، محبتن سٲری، ییٚلہِ نماز آسکھ پران، میانہِ محبوبہ، کتھ حالتس اندر پر نماز؟ نبی رحمتو کوٚر بیان صلی اللہ علیہ وسلم، فرمووُکھ، ییٚلہِ اللہ اکبر آسکھ کران، ییٚلہِ گُلۍ آسکھ گنڈان، میانہِ محبوب، پتہٕ کیٛاہ دلیٖلہ؟ حضوٗرو فرمو، خیالس اندر ٲسۍ یہِ کتھ انان، پننِس دٮ۪ماغس تہٕ دِلس اندر ٲسۍ یہِ کتھ انان۔ محبوبہ، کۄس کتھ آسہٕ انان پننِس دِل و دٮ۪ماغس اندر؟ حضوٗرو فرمو، یہِ کتھ ٲسۍ پننِس دِل و دٮ۪ماغس اندر انان، "مولا مجھے دیکھ رہا ہے اور میں اس اللہ کو دیکھ رہا ہوں۔" کتھ چھے یہِ تیٖژاہ بٔڑ، تصوفٕچ بُنیادٕے چھِ یِہے کتھ۔ بہٕ چھُسن سُہ وٕچھان، سُہ چھُ مےٚ وٕچھان۔ حضوٗرو کوٚر بیان صلی اللہ علیہ وسلم، دوٚپُکھ، چوٗنٛکہِ اگر چانٮ۪ن سانٮ۪ن أچھن چھُنہٕ یہِ گاش تہِ، مگر حضوٗرو کٔر باوتھ اَمہِ کتھِ ہٕنٛز گۄڈٕنیتھٕے۔ فرمووُکھ، اگر نہٕ ژےٚ وَتھِ ٲسی یِوان، اگر ژٕ آسکھ دپان، نہ، اگر حضوٗرو فرموو سُہ چھُ مےٚ وٕچھان، بہٕ چھُسن سُہ وٕچھان، اگر سُہ مےٚ وٕچھان چھُ، بہٕ چھُسن سُہ وٕچھان، مگر بظٲہِرن نے چھُنہٕ مےٚ اَتھے یِوان، بظٲہِرن I can't see، مےٚ نے چھُنہٕ اَتھے یِوان، بہٕ نے چھُس نہٕ تٔمِس ہٮ۪کان وٕچھتھٕے۔ حضوٗرو کوٚر مےٚ، تیٚلہِ ٲسۍ زِ زانان یہِ کتھ، چانٮ۪ن أچھن چھُنہٕ وُنہِ سُہ گاش آمُت کینٛہہ۔ زانان ٲسۍ زِ، تیٚلہِ ٲسۍ زِ یُتُے یوت خیال کران، انشاءاللہ آز لوگُت نہٕ، آز آو نہٕ أچھن چانٮ۪ن سُہ سۄرمہٕ، ییٚمہِ سۄرمہٕ کہِ لاگنہٕ سۭتۍ سُہ ذاتِ باری تعالیٰ یی ژےٚ اَتھِ۔ زانان ٲسۍ زِ، تیٚلہِ کیٛاہ آسہٕ زانان یا رسول اللہ؟ زانان ٲسۍ زِ، خیال ٲسۍ زِ پننِس دِلس اندر کران، ہا میانہِ پانا، ژےٚ منٛز چھَنہٕ یہِ صلٲحیت، ژٕ کیٛاہ ہٮ۪کان وٕچھِتھ، مگر یہِ ٲسۍ زِ خیال کران، ہتا اگر نہٕ بہٕ وٕچھتھ میانہِ خۄدایہِ، اگر نہٕ مےٚ تگکھ وٕچھُن ژٕ میانہِ مولایہِ کریم والہِ خۄدایا، مگر چٲنۍ ذاتِ اقدس چھُ سُہ، ژٕ ہا چھُکھ مےٚ بے شک وٕچھان، ژٕ ہا چھُکھ مےٚ بے شک وٕچھان، ژٕ ہا چھُکھ مےٚ بے شک وٕچھان۔ ؤنِو میانہِ کَن چھُ خۄدا، میانیو عزیٖزو، ییٚلہِ أکِس أکِس اِنسانَس یہِ خیال گژھِ، ییٚلہِ یہِ پننہِ جایہِ یہِ سونٛچ تہٕ فِکر تھایہِ، سُہ مولایہِ کریم چھُ مےٚ وٕچھان۔ ؤنِو، یہِ أمۍ سُنٛد نٮ۪ماز آسیا، أمۍ سُنٛد یہِ دٮ۪ماغ، أمۍ سُنٛد دِل آسیا أتھۍ نٮ۪مازِ اندر، کِنہٕ أمِس آسن نٮ۪مازِ اندرٕے دُنیہی خواہشات یِوان؟ معٲفی دیٖزیو، ییٚلہِ أسۍ کانٛہہ کَتھ چھَنہ گژھان، یعنی یہِ چھِ اَسہِ مٔشِتھ گژھان، أسۍ چھِنہٕ ہٮ۪کان، شاید چھِ کُنہِ کانٛہہ تہِ کوتاہی، یہِ چھُ مٔشِتھ گژھان کَتھ۔ ییٚلہِ وۄنۍ اللہ اکبر کَرو، میانہِ کَن چھُ خۄدا، ؤنِو، یِمَے حالات چھا گژھان؟ سورُے دُنیہُک حِساب چھُ أتھۍ نٮ۪مازِ منٛز اَسہِ تَران یاد۔ رۄپیَن کیٛاہ چھُ کَرُن؟ نٮ۪مازِ منٛزٕے حِساب۔ فلٲنۍ چیٖزَس کیٛاہ چھُ کَرُن؟ نٮ۪مازِ منٛزٕے حِساب۔ زانان ٲسۍ زِ تیٚلہِ، شاید چھُنہٕ مےٚ سُہ مُلاقات نصیٖب۔ زانان ٲسۍ زِ تیٚلہِ چھُس نہٕ بہٕ تَتھ مُلاقاتَس خٲطرٕ تیٲری کران، یَتھ مُلاقاتٕچ مےٚ باوَتھ، ییٚمہِ مُلاقاتٕچ مےٚ بشارت دِژ محمد۔ مگر میانیو عزیٖزو، کَتہِ؟ أسۍ کَمَن حالاتَن گٔے؟ أسۍ کَپٲرۍ گٔے تہٕ أسۍ کیٛاہ اوس کرنہِ آمُت؟ اَسہِ دوٚپ، معاذ اللہ، استغفر اللہ، معٲفی دیٖزیو۔ اَسہِ دوٚپ، نماز کیٛاہ چھُ؟ اَسہِ دوٚپ، أسۍ چھِ ٲیی نہٕ نمازٕے۔ معٲفی دیٖزیو، وۄنۍ درٛاے تِم تہِ صوٗفی، أسۍ چھِ ٲیی نہٕ نمازٕے۔ ؤنِو، میانہِ کَن چھُ خۄدا، نبی رحمتس ہیوٗ ٲیی نہٕ نمازا اوسا کانٛہہ؟ جناب غوث پاکس ہیوٗ ٲیی نہٕ نمازا اوسا کانٛہہ؟ ییٚمِس شیطان آو، کیٛاہ آو؟ نہ، زون دوٚپ بڑِ ؤنۍ تو، ییٚمِس شیطان آو، دوٚپنس، اے عبدالقادر، اے عبدالقادر، أسۍ گٔے زبردست خۄش، أسۍ گٔے واریاہ گٔے خۄش چانہِ اَمہِ عبادت سۭتۍ۔ وۄنۍ کٔرِو تُہۍ عبادت بنٛد، أسۍ گٔے تۄہہِ سۭتۍ رٲضۍ، أسۍ گٔے تۄہہِ رٲضۍ، تُہۍ کٔرِو عبادت بنٛد، تُہۍ کٔرِو نماز پنٕنۍ بنٛد، وۄنۍ کٔرِو تُہۍ آرام۔ یہِ چھُ سُے عبدالقادر جیلانی، او قادری پننِس پانس ونن والیا، او غوث پاکن ہُنٛد مُریٖد پننِس پانس ونن والیا۔ ییٚلہِ ژےٚ غوث پاکن ہٕنٛز یہِ بصیرت تٔری سمجھ۔ کیٛاہ؟ شیطان، اللہ اکبر، ییٚلہِ أمۍ شخصن ووٚننس، أسۍ حض گٔے متفق چانہِ ییٚمہِ عبادت سۭتۍ، وۄنۍ کٔرِو نماز بنٛد۔ غوث پاکو پوٚر، اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ اے ابلیس لعین، دوٗر گژھ، دوٗر گژھ۔ ییٚلہِ نہٕ میٲنِس نبی رحمتس، ییٚلہِ نہٕ حضوٗرس آے نماز، حضوٗرو ترٛوو پننِس برابر بظٲہِرن ییٚمہِ دُنیا نقل کرنس تامتھ، عبدالقادر جیلانی کِتھ پٲٹھۍ ترٛایہِ نماز؟ یہِ چھےٚ نماز۔ توے فرمو نبی رحمت صلی اللہ علیہ وسلم، فرمووُکھ، یہِ چھِ سۄے نماز۔ کۄس؟ ییٚلہِ بروزِ قیامت آسہِ۔ تلا بڑِ ؤنِو میانیو عزیٖزو، کیٛاہ آسہِ؟ بروزِ قیامت آسہِ۔ پتہٕ حضوٗرو فرمو صلی اللہ علیہ وسلم، یُس گۄڈٕنیُک سوال میٲنِس اُمتِس بروزِ قیامت گژھِ۔ سنن دارمیُک حدیث مبارک۔ حضوٗرو فرمو، گۄڈٕنیُک سوال کیٛاہ گژھِ میٲنِس اُمتِس؟ کتھ مُطٲبِق گژھٮ۪س بروزِ قیامت؟ محبوبہ، کتھ مُطٲبِق؟ حضوٗرو فرمو، أمِس یی وننہٕ، وَن سا، ژےٚ پٔرتھا نماز؟ ژےٚ تھٲوتھا یہِ نماز قٲیِم؟ اَسہِ کۭژاہ جامعہ بنایہِ، اَسہِ کۭژاہ مساجد بنایہِ۔ مُبارک اوس سانہِ خٲطرٕ مساجد بناوُن، مگر ہاے میانیو عزیٖزو، مساجد بنایہِ اَسہِ، فرش چھُ، پیلنگ چھُ مسجدن، باقٕے چیٖز چھِ مسجدن، مگر اَکٲے زیٖنت، یُس یِم نمٲز، یِم چھِنہٕ نٔنۍ۔ توے ووٚن حضوٗر، توے ووٚن علماء، توے ووٚن عٲرفو، دوٚپُن، روزِ محشر کیٛاہ؟ جاں گداز بود، اولین پرسشِ نماز بود۔ آ، یہِ روزِ محشرس اندر، ییٚلہِ جوانس گژھِ سوال، وَنان، جوانی منٛز پٔرتھا ژےٚ نماز؟ یہِ کیٛاہ وَنہِ؟ اے مولائے کریم والہِ خدایا، مےٚ اوس حی علی الصلاۃ گژھان تہٕ بہٕ اوسُس آسان دُنیہٕچٮ۪ن کامٮ۪ن منٛز۔ مےٚ اوس حی علی الفلاح گژھان، وَل سا کامیٲبی کُن، وَل سا نمازِ کُن۔ بہٕ اوسُس پننہِ کارٕبارس اندر مصروٗف آسان، مگر یہِ نماز اوسُس نہٕ ہٮ۪کان پٔرِتھ۔ یِم چھِ سٲنۍ حالات، یِم چھِ سٲنۍ حالات، میانیو عزیٖزو، میانیو بُزرگو۔ کوٚت گٔے؟ یہِ چھُنہٕ سُے علی المرتضیٰ کرم اللہ تعالیٰ وجہہ۔ ضمناً پیٚیَم یہِ کتھ یاد۔ اے علی، کیٛاہ چھُو ونان؟ تیٖر چھُ آمُت جسمانہِ مُبارکس۔ او میانیو اُمتی، او میانیو دوستو، رفیقو، شفیقو، مےٚ نا کٔڑۍزیو یِتھ پٲٹھۍ یِم تیٖر۔ علی، تیٚلہِ کِتھ پٲٹھۍ کڑو یِم تیٖر؟ بہٕ لاگہٕ ہا نماز، بہٕ لاگہٕ ہا نماز، تُہۍ کٔڑۍزیوم نمازِ اندر۔ علی، نمازِ اندر کِتھ پٲٹھۍ کڑوے؟ دوٚپُن، خدا کی قسم، حضوٗرو چھُنا فرمومُت، یہِ چھُو مُلاقات رۄبس تہٕ بندس درمیان۔ ییٚلہِ بہٕ نماز چھُس نا لاگان، مےٚ چھُ برابر مُلاقات تتھ ذاتس سۭتۍ آسان۔ پھر مجھے دنیا کا خیال نہ رہتا ہے۔ پتہٕ چھُنہٕ مےٚ دُنیہٕچ یہِ لالچ، دُنیہُک یہِ خیال، دُنیہٕکۍ یِم فتنہٕ، دُنیہٕکۍ یِم فساد، دُنیہُک یہِ کار تہٕ بار یاد روزان۔ علی، تیٚلہِ کیٛاہ دٔلیٖلا؟ دوٚپُن، مےٚ کٔڑۍزیو نمازِ منٛز۔ نماز پٔرٕکھ، تیٖر تہِ آیہِ کڑنہٕ۔ علی المرتضیٰ یُتھُے نماز نِش فارغ گٔے، دوٚپنَس، تۄہے وَنیو مےٚ، مےٚ کٔڑۍزیو تیٖر، بہٕ کرو نماز لاگو، مےٚ کٔڑۍزیو یِم تیٖر سٲری۔ دوٚپنَس، علی، یہِ کۄس نماز چھُکھ پران؟ کیٛاہ دٔلیٖلا، کیٛاہ چھِ؟ دوٚپنَس، اَسہِ ہا نی تیٖر تہِ کٔڑِتھ، ژےٚ لوٚگُے نا پتہ؟ دوٚپنَس، قسم چھُم تٔمۍ سٕے خۄداے تہٕ تٔمۍ سٕے ذاتِ قۄدرت سُنٛد، مجھے خبر ہی نہیں تم نے تیر نکالے بھی یا نہیں نکالے۔ کوٚت گٔے تِم نمٲز؟ یہِ چھَنہٕ سۄے نماز۔ امام جلال الدین سیوطی علیہ رحمہ کران بیان، واریاہ عارفن مُطٲبِق یہِ آمٕژ یہِ کتھ، محدثین کرامن مُطٲبِق۔ دپان، یُتھُے یِم ٲسۍ نا واتان، السلام علیک، نہ، نہ، تۄہہِ چھُو نا اتحیاتُ سٲری یاد؟ سارنٕے چھُو نا انشاءاللہ یاد؟ تیٚلہِ حض کٔرِو ورد، السلام علیک ایھا النبی۔ کیٛاہ مطلب گوٚو؟ اے نبی، تۄہہِ پٮ۪ٹھ ٲسِن سلام، ٲسِن تۄہہِ پٮ۪ٹھ۔ محدثین کرامن، واریاہن محدثینن مُطٲبِق آمُت۔ امام جلال الدین سیوطی کران بیان، دپان، یُتھُے بہٕ تہِ اوسُس پران، السلام علیک ایھا النبی، توٚتامَتھ اوسُس نہٕ برونٛٹھ کنہِ پرٲنی ورحمۃ اللہ وبرکاتہ۔ کوٚتتھ تامَتھ اوسُکھ نہٕ محدث پران؟ دوٚپُن، یوٚتتھ تامَتھ نہٕ اورٕ حضوٗر کرہا نہٕ وعلیکم السلام۔ ایسے بھی نمازی ہے۔ یُتھ نہٕ ژٕ پنُن پان، ژٕ دپکھ شاید، یتھ منٛز ژٕ پنُن پان گٔنٛزراوکھ، دپکھ سٲری چھِ شاید أتھۍ منٛز گٔنٛزراوان کائناتٕکۍ سٲری۔ نہ، نہ، میانہِ عزیز۔ یِم چھِ سۄے نماز، یتھ نمازِ اندر پتہٕ یِمن جلوٕ تہِ اوس ہاوان جناب محمد امام جامی علیہ رحمہ۔ نماز اوس پران نماز ہٕنٛدِس حالتس اندر، پتہٕ یُتھُے نماز ہٕنٛدِس حالتس اندر چھُ پران، اتہِ چھُ پران سورہ ضحیٰ، والضحیٰ واللیل اذا سجیٰ۔ اتھ مٲرۍ مٔنٛدِس رویس چھُنہ رۄب تعریٖف کران۔ یُتھُے تعریٖف چھُ کران، جامی گوٚو أتھۍ سٔنِتھ۔ ییٚلہِ سٔنِتھ گوٚو، أتھۍ نمازِ اندر گوٚو دیٖدار رسول رحمت۔ یادٕے روٗدُس نہٕ سوٗرٕ، اتہِ لٲگِن حضوٗرن پٮ۪ٹھ نعت پرٕنۍ۔ یہ بھی نمازی ہوا کرتی تھی اور ایسے بھی نمازی تھے۔ مگر ہاے، أسۍ کوٚت روٗدۍ؟ أسۍ کوٚت گٔے میانیو عزیٖزو؟ سانہِ نماز کوٚت گٔے؟ سٲنۍ تقویٰ تہٕ پرہیزگاری کوٚت گٔے؟ یتھ حضرت نبی رحمتو کوٚر بیان۔ بڑِ پٔرۍتو محبتن صلی اللہ علیہ۔ چوٗنٛکہِ تۄہہِ گژھِ انداز میانہِ وے آف ٹاکِنگ تَلے میانہِ، بہٕ چھُس سٮ۪ٹھاہ اوسمُت، صحت اوس نہٕ تَمہِ آیہِ کینٛہہ، مگر چوٗنٛکہِ محبوب کی محفل کو محبوب سجاتے ہیں، آتے ہیں وہی جنہیں۔ در حقیقت ٲس اَسہِ دعوت، انشاءاللہ المستعان، اللہ تعالیٰ تہٕ خۄداے سٕنٛدۍ رسول رحمتن، بڑِ ؤنۍ تو صلی اللہ علیہ وسلمن دیُت اَسہِ یہِ توفیق، أسۍ کٔرِن یَتھ پاک تہٕ منظم گرس اندر جمع۔ غرض میانیو عزیزو، شاید چھِ اَسہِ منٛز کمی، شاید چھُ اَسہِ منٛز کمی۔ ییٚلہِ وۄنۍ أسۍ نمازِ تہِ یِمو، نمازِ یِنہٕ برونٛٹھ چھِ آسان فکر، وۄنۍ کر نیرو واپس۔ امام صٲبس اگر 5 منٹ کھۄتہٕ زیادٕ، 9 منٹ لگن نماز، 7 منٹ لگن نماز، مقتدی چھُ ترٛاوان یُنُے۔ ہے، کیٛاہ دلیٖلہ؟ ہے، أمِس امام صٲبس نہ چھُنہٕ، معاذ اللہ، استغفر اللہ، یِم تہِ کلام کٔرۍ سانیو نوجوانو، سانیو کٔشیٖرِ ہٕنٛدیو لُکو، سانیو بُزرگو۔ کیٛاہ دلیٖلہ؟ دوٚپُکھ، امام صٲبس چھَنہٕ بریکٕے لگان، یہِ چھُ وِدآوُٹ بریک گژھان۔ میانیو عزیزو، یِم تہِ تھوو اَسہِ اَتھ نمازِ۔ کم قصہٕ کٔرۍ اَتھ نمازِ۔ اَسہِ ییٚلہِ نہٕ کینٛہہ، معٲفی دیٖزیو، یہِ کَتھ چھَم ضروٗری ییٚتٮ۪ن وَنٕنۍ۔ ییٚلہِ أسۍ چھِ، آز چھِنہ سٲنۍ نوجوان، یِم نہ آز درٛامٕتۍ سوشل میٖڈیاہَس پٮ۪ٹھ، کیٛاہ کَرنہِ؟ نہ حظ، وۄنۍ گژھٕ وٕچھِ مےٚ سوشل میٖڈیاہٕچ اِنکم، یہِ چھُ بَڑٕ زبردست۔ کیٛاہ دٔلیٖلہ؟ وۄنۍ ییٚلہِ نہٕ آز سٲنِس میٲنِس نوجوانَس کُنہِ پٮ۪ٹھ چھُ ڈرامہ چلان کِہیٖنۍ، أمِس ییٚلہِ نہٕ کُنہِ پٮ۪ٹھ تَگہِ وۄنۍ ڈرامہ بَناوُن، تیٚلہِ چھُ یہِ نمازِ اَٹیک کران۔ یہِ تھٲیزیو تُہۍ یاد، یہِ وٕچھِو تہِ تُہۍ۔ آز چھُ نمازِ پٮ۪ٹھَے معاذ اللہ، استغفر اللہ، اَٹیک یِوان کرنہٕ۔ امام صٲبَس چھُ گہے یِوان ٹاس لگان، یِم چھِ میٲنۍ نوجوان۔ اَسہِ چھُ نمازِ بنوو اَسہِ مذاق۔ سانیو نوجوانو بنوو سوشل میٖڈیاہَس پٮ۪ٹھ نمازِ مذاق۔ یَتھ نمازِ مُطٲبِق فرموو محمد، نہ بڑِ ؤنۍ تو صلی اللہ علیہ۔ حضورو فرموو، حضورن ہٕنٛز ذات کیٛاہ چھُ؟ وما ارسلناک الا رحمۃ لل۔ یہِ چھُ سُے نبی رحمت صلی اللہ علیہ وسلم، یُس یتھ کائناتس کیُتھ رحمت للعالمین چھُ، یُس یتھ کائناتس پھرراونہِ چھُ آمُت، یُس یتھ کائناتس بہار ہاونہِ چھُ آمُت، یُس یتھ کائناتس شہجار دِنہٕ چھُ آمُت، یُس یتھ کائناتس سکوٗن تہٕ قرار تہٕ آرام دِنہٕ خٲطرٕ چھُ آمُت، یُس یتھ کائناتس آرام سکوٗن دِنہٕ خٲطرٕ آو، یُس یتھ کائناتس راحت دِنہٕ خٲطرٕ آو، یُس یتھ کائناتس گاش دِنہٕ خٲطرٕ آو، یُس یتھ کائناتس ظلمات دوٗر کرنہٕ خٲطرٕ آو، یُس یتھ کائناتس شہجار دِنہٕ خٲطرٕ آو۔ وٕچھِو کیٛاہ چھُ محمد عالمس، کائناتس نبی رحمتن ہُنٛد شہجار۔ یہِ چھُنا یقیٖن؟ کائناتس چھُ نبی رحمت علیہ الصلوۃ والسلامن ہُنٛد شہجار۔ مگر کوٗتاہ مۄدُر تہٕ میوٗٹھ یہِ حضوٗرن ہُنٛد کلام صلی اللہ علیہ وسلم، کوٗتاہ مۄدُر تہٕ میوٗٹھ حضوٗرن یہِ حدیث۔ کیٛاہ فرموو محمد رسول اللہ؟ فرموو، قرۃ عینی فی الصلاۃ۔ ہا میانہِ اُمتیا، بہٕ ہا چھُس کائناتس آمُت شہجار دِنہِ۔ حضوٗر ہا چھِ آمٕتۍ کائناتس شہجار دِنہِ۔ مگر ہاے، کیٛاہ فرمووُکھ أمِس اُمتیس؟ قرۃ عینی فی الصلاۃ۔ ژٕ چھُکھا یژھان مےٚ شہجار دیُن؟ کتھ وٕچھِو کۭژاہ بٔڑ چھِ باخۄدا۔ اتھ کتھِ سٔنِو میانیو عزیٖزو۔ ژٕ چھُکھا یژھان مےٚ شہجار دیُن؟ ژٕ چھُکھا یژھان مےٚ قرار دیُن؟ ژٕ چھُکھا یژھان مےٚ آرام دیُن؟ میانہِ محبوٗبہ، کِتھ پٲٹھۍ دِمہٕ آرام؟ رۄپیو سۭتۍ نہ کینٛہہ، چانہِ گاڑیو تہٕ بنگلو سۭتۍ نہ کینٛہہ، چانہِ بیٚیہِ کُنہِ چیٖز سۭتۍ نہ کینٛہہ، چانیو اولادو سۭتۍ نہ کینٛہہ۔ میانہِ محبوٗبہ، تیٚلہِ کِتھ پٲٹھۍ واتناو تۄہہِ آرام؟ تُہۍ ہے کائناتس آرام دِنہٕ خٲطرٕ آمٕتۍ، تۄہہِ کِتھ پٲٹھۍ واتناو شہجار؟ تُہۍ ہے کائناتس شہجار دِنہٕ خٲطرٕ آمٕتۍ۔ دوٚپُکھ، آ، بہٕ وَنَے نا، ژٕ کِتھ پٲٹھۍ ہٮ۪کَکھ مےٚ شہجار واتنٲیِتھ؟ کِتھ پٲٹھۍ میانہِ محبوٗبہ؟ دوٚپُن، ژٕ ٲسۍ زِ تِمَے پانٛژھ وقت نماز پران، یِم ژےٚ مےٚ چھِمَے دِتمٕتۍ، یِمَن ہٕنٛز باوَتھ کٔرمَے اُمتیا، یِم ما روٗزِ پران؟ محبوٗبہ، تَمہِ سۭتۍ کیٛاہ گژھِ؟ دوٚپُن، ژٕ روزَکھ دُنیاہَس منٛز پران، مگر سکوٗن تہٕ آرام تہٕ شہجار میلی مےٚ گُمبدَس منٛز چانیو نمازو پرنہٕ سۭتۍ۔ کیٛاہ چھُ نبی رحمت صلی اللہ علیہ وسلمن ہٕنٛز یہِ نماز؟ مگر کوٚت گٔے أسۍ؟ مےٚ پٮ۪وان یاد حضرت موسیٰ، نہ بڑِ ؤنۍ تو علیٰ نبینا۔ ییٚلہِ حضرت موسیٰ علیہ السلام، بڑٕ توجہ غور و فکر سان بوٗزِو یہِ کتھ میانیو عزیٖزو لولن۔ ییٚلہِ حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلامن پننِس قومس واز پوٚر، سٲرسٕے قومس ییٚلہِ واز پوٚرُکھ، یِمن کٔرٕکھ ہدایت، یِمن دِژٕکھ نصیحت، ہو قوما، اللہ تعالیٰ کیٛاہ چھُ؟ وحدہ لا شریک، سُہ چھُ وحدہ لا شریک، تٔمِس نہ چھُنہٕ کانٛہہ شریٖک۔ کیٛاہ دِژہکھ دعوت؟ اے لُکو، اے میانیو، اے میٲنِس دورس اندر، میٲنِس یتھ وقتس اندر روزن والیو، قولوا لا الہ الا اللہ تفلحون۔ اے میانہِ قوما، پٔرِو لا الہ الا اللہ، مٲنِوُن سُہ کُن ذات، مٲنِوُن سُہ واحد القہار، مٲنِوُن سُہ ستار العیوب، مٲنِوُن سُہ عزیز الغفار، مٲنِوُن سُہ کریم الستار، مٲنِوُن سُہ وحدہ لا شریک۔ مگر ییٚلہِ قوم نافرمان گوٚو، کیٛاہ گوٚو؟ خبر توجہ چھُوا یُکنُے؟ ییٚلہِ قوم کیٛاہ گوٚو؟ نہ بڑِ ؤنۍ تو، ییٚلہِ قوم گوٚو نافرمان، ییٚلہِ قومن لٲج نافرمٲنی کرٕنۍ، حضرت موسیٰ علیہ السلام سُنٛد مونُکھ نہٕ کِہیٖنۍ۔ قومن ووٚن، اے موسیٰ، نہ، نہ، أسۍ مانوے نہٕ، گژھ ژٕ تہٕ چون خدا، نیر، أسۍ مانوے نہٕ چون کینٛہہ، أسۍ چھِی نہٕ اتھ دیٖنس پٮ۪ٹھ ایمان تھاوان، أسۍ چھِی نہٕ تتھ کُن ذاتس پٮ۪ٹھ ایمان تھاوان۔ اللہ تعالیٰ ہن ووٚن، خبر توجہ چھُوا یُکنُے، یُکُن تھٲیتو توجہ۔ اللہ تعالیٰ ہن ووٚن حضرت موسیٰ علیہ السلامس، اے موسیٰ، ژٕ لاگ وۄنۍ ناو بناوٕنۍ۔ مولا، ناوِ بناونہٕ سۭتۍ کیٛاہ گژھم؟ اے موسیٰ، ییٚلہِ ژٕ ناو بناوکھ، کیٛاہ بناوکھ؟ ناو بناوکھ، بہٕ انہٕ طوفان، بہٕ انہٕ طوفان، یُتھ سیلاب انہٕ بہٕ، یہِ سورُے کرکھ بہٕ غرقِ آب، کرکھ یِم گۄناہ گار۔ مولا، پتہٕ اتھ ناوِ سۭتۍ کیٛاہ گژھِ؟ اے موسیٰ، یِم ژےٚ مانن وٲلۍ آسنَے۔ کیٛاہ آسن؟ بڑِ ؤنۍ تو، یِم ژےٚ مانن وٲلۍ آسنَے، یِمو ژےٚ پٮ۪ٹھ ایمان آسہِ اوٚنمُت، یِمو ژٕ برحق پیغمبر آسکھ مونمُت، تِم گژھن اتھ ناوِ منٛز سوار، تِم بچن۔ اور یِم نہٕ اتھ ناوِ منٛز گژھن سوار کینٛہہ، یِم گۄناہ گار آسن، تِم کرکھ بہٕ غرقِ آب، تِہُنٛد وجوٗد کرٕ بہٕ ختم، صفحۂ ہستی پٮ۪ٹھ مٹاوکھ بہٕ تِم سٲری۔ ییٚلہِ، اللہ اکبر، میانیو عزیٖزو، بڑِ ؤنۍ تو اکہِ لٹہِ، موسیٰ علیہ السلامن کیٛاہ بناو؟ ناو بنٲوٕن۔ مگر أمِس موسیٰ علیہ السلامس ٲس قومس منٛز اکھ بٔڑ موج۔ کیٛاہ ٲسٕس؟ نہ، بڑِ ؤنۍ تو سٲری۔ نہ، مےٚ میلہِ نا حوصلہٕ انشاءاللہ تُہنٛدِ وننہٕ سۭتۍ۔ کیٛاہ ٲسٕس؟ بٔڑ موج۔ یہِ بٔڑ موج کیٛاہ ٲس؟ أمۍ اوس حضرت موسیٰ علیہ السلامس پٮ۪ٹھ ایمان اوٚنمُت۔ أمۍ اوس مونمُت یہِ برحق پیغمبر، ذاتِ خداوندی ٲسٕن مٲنمٕژ۔ اللہ اکبر میانیو عزیٖزو، ییٚلہِ موسیٰ علیہ السلامن أمِس بُڈٕ ماجہِ نزدیٖک گوٚو، أمۍ بُڈٕ ماجہِ ووٚننس، اے موسیٰ، وَن پنُن حال علیٰ نبینا علیہ الصلوۃ والسلام۔ دوٚپنس، موجی، طوفان چھُ یِنہٕ وول، اللہ تعالیٰ سٕنٛدِ طرفہٕ چھُ عذاب یِنہٕ وول۔ امہِ عذاب سۭتۍ کیٛاہ گژھِ موسیٰ؟ تمام گۄنہہ گار گژھن ختم، اللہ تعالیٰ مٹایہِ یِہُنٛد یہِ سورُے وجوٗد ییٚمہِ صفحۂ ہستی پٮ۪ٹھ، ییٚمہِ دُنیا پٮ۪ٹھ، یِم روزن نہٕ باقٕے کینٛہہ۔ مگر میانیو عزیٖزو، غور و فکر سان بوٗزیو یہِ کتھ۔ أمۍ ووٚننس، بُڈٕ ماجہِ ووٚننس، اے موسیٰ، بہٕ کیٛاہ کرٕ؟ دوٚپنس، موجی، اے میٲنۍ موجی، ول بہٕ ونے ژٕ کیٛاہ کرکھ۔ ییٚلہِ سہلاب یی نا نزدیٖک، ییٚلہِ سُہ یِنہٕ وول آسہِ، بہٕ یِمے ژےٚ برونٛٹھٕے نادس۔ ہا، ؤنِو میانیو عزیٖزو، بہٕ یِمے برونٛٹھٕے نادس۔ اے موسیٰ، ییٚلہِ برونٛٹھٕے یِکھ نادس، پتہٕ کیٛاہ؟ ژٕ نِمتھ بہٕ پانس سۭتۍ، ژٕ کرتھ بہٕ سوار اتھ پننہِ نایہِ منٛز۔ چونکہ ییٚلہِ اللہ تعالیٰ ہن کیٛاہ اوٚن؟ نہ، مےٚ باسان تُہۍ گٔیِو خبر کوٚت۔ ییٚلہِ رۄبن کیٛاہ اوٚن؟ سیلاب ییٚلہِ آو میانیو عزیٖزو، أمۍ سیلابن نیوٗ سورُے ختم کٔرِتھ۔ پانے کٔرِو خیال، تھوڑا أنۍتو اِمیجِنیشن کٔرۍتو، تھوڑا اِمیجِن کٔرۍتو، اَمہِ سیلابُک عالم کیٛاہ اوس؟ کوہِ جودی پٮ۪ٹھ لٔگۍ حضرت موسیٰ علیہ السلام سٕنٛز ناو۔ ساروی کھۄتہٕ تھوٚد کوہ کیٛاہ؟ کوہِ جودی۔ وٕنکیٚس تہِ چھُ موجوٗد حضرت موسیٰ علیہ السلام سٕنٛدِ نایہِ ہٕنٛدۍ تِم پرنٹس تتٮ۪ن۔ اللہ اکبر، ییٚلہِ اتھ کوہس لٔج، تمام ختم کوٚرُن سورُے، کانٛہہ چیٖزٕے بچو نہٕ۔ کم محلات ٲسۍ، کم چیٖز ٲسۍ، کیٛاہ اوس، سورُے کوٚر ختم أمۍ سیلابن۔ مگر موسیٰ علیہ السلامس کیٛاہ گٔے مٔشِتھ؟ کیٛاہ وَنیونس أمۍ؟ بہٕ یِمے نادس موجی، ژےٚ چھُے مےٚ سۭتۍ یُن، یِہوٚے گٔیَس مٔشِتھ۔ خبر توجہ چھُوا یوٚکنُے؟ تَلہٕ اَکہِ لَٹہِ کٔرۍتو سٲری یا رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ یہِ بُڈٕ موج گٔیَکھ مٔشتٕے، چوٗنٛکہِ ییٚلہِ سیلاب ووت، آب ووت، سورُے گوٚو نارمل یِتھ پٲٹھۍ گۄڈٕنِکۍ پٲٹھۍ اوس۔ اللہ اکبر۔ موسیٰ علیہ السلامس پیٚیہِ یاد کیٛاہ؟ نہ، بڑِ ؤنۍتو محبتن۔ نہ، کتھ چھم نہ بدل، انشاءاللہ ونے بڑِ ؤنۍتو۔ کیٛاہ پیٚیَس یاد؟ ییٚلہِ یہِ بُڈٕ موج پیٚیَس یاد، دوٚپُن، مولائے کریم والہِ خدایا، یہِ بُڈٕ موج کتہِ آسہِ وۄنۍ روٗزمٕژ؟ سۄ آسہِ ختم گٔمٕژ۔ آبن کٔر ییٚتہِ بٔڑۍ بٔڑۍ تعمیٖرات ختم۔ بُجہِ ماجہِ ہٕنٛز، یہِ ٲس پہرِ منٛز أکِس منٛز بسان، یہِ کتہِ آسہِ روٗزمٕژ وۄنۍ؟ اللہ اکبر۔ مگر موسیٰ علیہ السلام چھُ گژھان بڑٕ پریشٲنی ہٕنٛدِس حالتس اندر، گژھان چھُ أمِس اتھ بستی کُن، ییٚتہِ یہِ بُڈٕ موج ٲس روزان۔ ییٚلہِ پکان پکان گوٚو، دوٗرے پیٚیَس نظر، اللہ اکبر، اتہِ کیٛاہ چھُ وٕچھان؟ ییٚتہِ أمۍ آبن تمام محلات نِمٕتۍ ختم کٔرِتھ، اتہِ أمِس بُڈٕ ماجہِ ہٕنٛز پٔہر یِتھے پٲٹھۍ۔ اتہِ أمِس بُڈٕ ماجہِ ہٕنٛز پٔہر۔ موسیٰ علیہ السلامس بڑے تھوڑا آش۔ دوٚپُن، مولائے کریم والہِ خدایا، یہِ کیٛاہ دٔلیٖل؟ What's the reason behind it? یہِ کِتھ پٲٹھۍ چھِ زِندٕ؟ اللہ اکبر، وۄنۍ چھُس نہٕ معلوٗم یہِ کیٛاہ دٔلیٖلا کیٛاہ چھِ۔ مگر میانیو عزیٖزو، ییٚلہِ موسیٰ علیہ السلام کوٚت گوٚو؟ بڑِ ؤنۍتو، اتھ بُڈٕ ماجہِ ہٕنٛدِس پہرس نزدیٖک ییٚلہِ اور ووت، اللہ اکبر، اتہِ کیٛاہ وٕچھُن؟ اللہ اکبر، اتہِ کیٛاہ وٕچھُن؟ اتہِ وٕچھُن یہِ بُڈٕ موج۔ ییٚلہِ پہرِ دروازٕ مُژرووُن، اتہِ وٕچھُن بُڈٕ موج سجدس منٛز۔ کیٛاہ وٕچھُن؟ ییٚلہِ سجدس منٛز وٕچھُن، اللہ اکبر، بُجہِ ماجہِ پھِر سلام۔ دوٚپنس، اے موسیٰ علیہ السلام، کیٛاہ دٔلیٖلا؟ سہلاب آوا؟ سہلاب چھا یِنہٕ وول؟ ژاوُکھ مےٚ نادس۔ دوٚپنس، موجی، یہِ کۄس کتھ چھکھ ونان؟ موجی، یہِ کیٛازِ چھکھ ونان؟ کیٛاہ دٔلیٖل گوٚبریا؟ کیٛازِ، کیٛاہ دٔلیٖلہ؟ ژٕ کیٛاہ ونان؟ دوٚپنس، موجی، آبن نیوٗ سورُے ختم کٔرِتھ۔ ادا زورٕ ؤنۍ تو بڑِ۔ آبن نیوٗ سورُے ختم کٔرِتھ، محلات نِیِن ختم کٔرِتھ، تمام تعمیٖرات نِیِن ختم کٔرِتھ۔ اے موسیٰ، کیٛاہ گوٚو؟ سہلاب چھُ آمُت۔ دوٚپنس، موجی، ژٕ کیٛاہ چھکھ ونان؟ سُہ آو تہِ تہٕ سُہ مۄکلیو تہٕ ژٕ کیٛاہ ونان؟ دوٚپنس، موسیٰ، خدا کی قسم، مجھے معلوم ہی نہیں سیلاب آیا ہے کہ نہ آیا ہے۔ دوٚپنس، موجی، کیٛاہ دٔلیٖلہ؟ کیٛازِ؟ دوٚپنس، موسیٰ، مےٚ چھِ رۄب سٕنٛز درٕے۔ مےٚ گٔے راے، ژٕ آوُکھ مےٚ، ژےٚ چھُے نا مےٚ وعدٕ کوٚرمُت بہٕ یِمَے نادس۔ مےٚ چھِ راے، ژٕ آوُکھ مےٚ وٕنکٮ۪س نادس وَتھ، ژےٚ چھُے میٛانہِ ناوِ منٛز سوار گژھُن۔ اللہ اکبر، میانیو عزیزو، کیٛاہ دٔلیٖلہ؟ حضرت موسیٰ علیہ السلام گوٚو بڑٕ زبردست شیٚچھ پنجس اندر۔ دوٚپُن، موجی، یہِ کیٛاہ دٔلیٖلہ؟ مےٚ وَن کیٛاہ دٔلیٖلہ؟ دوٚپنس، گوٚبرے، بہٕ وَنے ژےٚ دٔلیٖلہ کیٛاہ۔ آب آو یُتُے، مےٚ باسیو تٔمۍ سٕنٛزِ کتھِ، آب اوس تھوڑا یِہوٚے چھِرکابہ ہیوٗ اوس زن پکان۔ موجی، ژےٚ کیٛاہ کوٚرُتھ؟ دوٚپُن، مےٚ دوٚپ، شاید یہِ ما آسن یِتھَے پٲٹھۍ ما آسہِ یہِ آبا وابا کینٛہہ۔ موجی، ژےٚ کیٛاہ کوٚرُتھ؟ دوٚپُن، یُتھُے مےٚ یہِ آبا وُچھ، مےٚ دوٚپ، چھُنا صلاح، یہِ آب چھُ شاید یِتھَے پٲٹھۍ تھوڑا چھُ یہِ آب، مقدار چھِ اَمِچ واریاہ، اَمِچ کوانٹِٹی چھِ واریاہ کم۔ اللہ اکبر، ژےٚ کیٛاہ کوٚرُتھ؟ دوٚپُن، مےٚ ہا لٲج موسیٰ علیہ السلام نماز۔ یُتھُے مےٚ نماز لٲج، موجی، کۄس نماز ہا لٲجِتھ؟ دوٚپنس، زٕ رکعت نماز۔ اللہ اکبر کوٚرُم تَمہِ ساتہٕ، رۄب سُنٛد قسم چھُم سلام پھِرُم وٕنکٮ۪س۔ مگر یہِ کیٛاہ دٔلیٖلہ؟ موسیٰ علیہ السلامن لوٚب أتی، دوٚپُن، موجی، بوز تیٚلہِ۔ موسیٰ علیہ السلام چھُ اعلان کران، موجی، ژٕ ہاے بچٲوٕکھ ییٚتٮ۪ن دۄیو چیٖزو۔ ژٕ ہا چھکھ بچٲومٕژ کمو دۄیو چیٖزو؟ دوٚپنس، موجی، خداے سٕنٛز درٕے، یُس ژےٚ یِم زٕ رکعت نماز ٲسی نا لٲجمٕژ، اس نماز کی فضیلت نے تجھے سیلاب سے بچا لیا۔ امہِ نمازو دۄیو رکعتو بچووُکھ ژےٚ امہِ سیلاب نِش۔ دوٚیِم چیٖز کُس؟ دوٚیِم چیٖز اوس نا ژےٚ بہٕ مونمُت۔ ژےٚ اوسُتھ نا بہٕ برحق مونمُت، ژٕ چھُکھ لا الہ الا اللہ موسیٰ کلیم اللہ۔ ژےٚ اوسُے نا مےٚ پٮ۪ٹھ ایمان اوٚنمُت۔ اکھ بچووُتھ ژٕ یِموٕے دۄیو رکعتو نمازو، بیٚیہِ بچووُکھ ژٕ میٲنۍ محبتن۔ ہاں میانیو عزیزو، یِم چھا یِمے زٕ رکعت ییٚتٮ۪ن نہٕ موسیٰ علیہ السلام سٕنٛزِ بُڈٕ ماجہِ یہِ ترِ فِکرِ آب آوا کِنہٕ نہ؟ ییٚلہِ یِمن دۄن رکعتن ہٕنٛز فضیلت یہِ چھُ۔ غور تھٲیزیو یتھ کتھِ پٮ۪ٹھ۔ ییٚلہِ یِمن دۄن رکعتن ہٕنٛز فضیلت یہِ چھُ، ییٚلہِ وۄنۍ حضرت رسول رحمت صلی اللہ علیہ وآلہ وصحبہ وسلمن ہُنٛد اُمتی زٕ رکعت صبح فجر نماز پرِ، یہِ تہِ پرِ باجماعت، یتھ اندر فرمو رسول رحمت، فرموکھ، میانہِ اُمتی فجر ٲسِو پران۔ کیٛازِ؟ محبوبہ، کیٛاہ دٔلیٖلہ؟ اتھ کیٛاہ؟ حضوٗرو فرموو، چٲنِس رویس ہا گژھِ ییٖژ چمک، ییٖژ دمک، یوٗت گژھکھ خوٗبصوٗرت۔ میانہِ محبوبہ، یہِ کِتھ پٲٹھۍ؟ دوٚپُکھ، بس یِموٕے فجرٕچو یِمو ژورو رکعتو سۭتۍ۔ زٕ ٲسۍ میانہِ ناوِ سُنت پران، زٕ ٲسۍ میٲنِس خۄداے سٕنٛدِ ناوِ سُنت پران۔ محبوب، فضیلت کیٛاہ کٔرٕکھ بیان؟ حضوٗرو فرموو صلی اللہ علیہ وسلم، میانیو عزیٖزو، توے چھُ جوگ در جوگ جاین آمُت، یُس صبحٕچ یِم نماز تھایہِ قٲیِم، صبحٕچ فجر تھایہِ قٲیِم۔ ؤنِو میانہِ کِنۍ چھُ خۄدا، مُمکِن چھا اللہ تعالیٰ کرِ دۄہس أمۍ سٕنٛدِس رِزقس منٛز بے برکت؟ چھا مُمکِن؟ مگر بستی چھِ بٔرۍ بٔرۍ، مکان بنٲے اَسہِ ترٛےٚ ترٛےٚ ژور۔ اللہ تعالیٰ سوٗزنو تۄہہِ تُہنٛدے پانہٕ مےٚ تہِ سوٗزِن۔ مگر بوٚڑ چیٖز چھُ میانیو عزیٖزو، ییٚتٮ۪ن مکان بنٲے، ییٚتٮ۪ن باقٕے چیٖز بنٲے، مسجد شریٖف بنٲے، کیٛاہ اتھ مسجد شریٖفس کُن چھے نہٕ نظر تہِ وۄنۍ دِنۍ؟ معٲفی دیٖزیوم، سٲنۍ انتظامیہ، بہٕ چھُس نہٕ ٹارگیٹ کٲنٛسہِ کران کینٛہہ، نہ چھُ مےٚ آمُت وننَے ٹارگیٹ کٔرۍتو کٲنٛسہِ۔ اَسہِ چھُ مسجد شریٖفن زیادٕ عموٗماً جاین آو یِہوٚے وٕچھنہٕ۔ دوٚپُکھ، نہ حظ، زِٹھۍ تہِ چھُ مسجد شریٖفس، مگر تِم چھِ جمعہ پٮ۪ٹھ جمعہس تامتھٕے نظر دِوان۔ بہٕ چھُس نہٕ کٲنٛسہِ ٹارگیٹ، تَتھ چھُ خۄدا مےٚ گواہ، تُہنٛدِ کَنہِ چھُ اللہ تعالیٰ مےٚ۔ تِم تہِ چھِ وۄنۍ بنے مسجد شریٖفس تِمے زِٹھۍ۔ جمعہ دۄہ کران سپیکرس تٔمۍ سٕنٛدِ کتھِ ٹھوک ٹھوکا، پھو پھو کرنس، بس جمعہ تامتھ آسن نہٕ نٔنی۔ یہِ چھُ اللہ تعالیٰ سُنٛد عذاب اَسہِ اکھ۔ یہِ ترِ نہ شاید سمجھ میانیو عزیٖزو، مگر یِہوٚے چھُ حقیٖقت خۄداے سٕنٛز رٕژ۔ نبی رحمت، نہ بڑِ پٔرۍتو صلی اللہ علیہ۔ ییٚلہِ حضور علیہ الصلوۃ والسلام معراج چہِ رٲژ اندر ٲسۍ، اللہ اکبر، میانیو عزیٖزو، ییٚلہِ معراج چہِ رٲژ اندر ٲسۍ محمد رسول اللہ، حضوٗرو وٕچھ اکھ قوم۔ کیٛاہ وٕچھُکھ؟ اکھ قوم وٕچھُکھ، یہِ کیٛاہ وٕچھُکھ؟ اللہ اکبر۔ یِم وٕچھُکھ سخت، سخت سے سخت عذابس اندر مبتلا۔ یِم وٕچھُکھ خطرناک عذابس اندر مبتلا۔ اللہ اکبر۔ ییٚلہِ حضوٗرو یہِ قوم وٕچھ سخت عذابس اندر مبتلا، مگر یِہنٛز یِم تونتہٕ وٕچھکھ سۄنہٕ سٕنٛز تونتہٕ۔ حضوٗرو کوٚر بیان، یا جبریل، قال من هؤلاء؟ اے جبریل، یِم کم لُکھ چھِ؟ یہِ کُس قوما چھُ یُس یتھ عذابس اندر مبتلا چھُ؟ جبریل امینن کوٚر بیان، علیہ نبینا علیہ الصلوۃ والسلام، یا رسول اللہ صلی اللہ علیہ وسلم، قال هؤلاء خطباء امتک۔ اے میانہِ محبوب، یِم چھِو تُہنٛدِ اُمتٕکۍ تِم واز خان۔ کیٛاہ؟ یِم چھِ تُہنٛدِ اُمتٕکۍ تِم واز خان، یِم لُکن ٲسۍ پران، یِم لُکن ٲسۍ پران، مگر پانہٕ ٲسۍ نہٕ اتھ پٮ۪ٹھ عمل کران۔ تہٕ فرموو حضوٗر، اَسہِ کوٚر بیٚکٮ۪ن نصیحت، بہٕ آوُس تۄہہِ پرنہِ، مگر اے رۄبا، اگر مےٚ تہِ کُنہِ ساتہٕ نمازِ اندر آسہِ سہو خطا گژھان، تتھ دیٖزِ معٲفی۔ چھُنہ حقیٖقتاً چھُ، کیٛاہ بُتھ دِمو پگاہ رسول خدا؟ کیٛاہ بُتھ دِمو عزیٖزو، مےٚ ؤنۍ تو، کیٛاہ ہٮ۪تھ گژھو رسول رحمت؟ سیدنا غوث پاک، اللہ اکبر، شیخ شیرازی ؤنِو بٔڑ رحمت اللہ، شیخ سعدی شیرازی کران بیان، دپان حجس چھُس بہٕ، ییٚلہِ حجس چھُس، اتہِ چھُس کعبس طواف کران، کعبہٕ چہِ ہانکلہِ چھُ کُس تامَتھ شخص تھپھ کٔرِتھ، مویہِ سفید، مگر اکھ تھپھ چھس پننِس ریشے مبارکس، بیاکھ تھپھ چھس کعبہٕ چہِ ہانکلہِ۔ بہٕ چھُس دپان غلافس، اے رۄبا، اگر نہٕ ژےٚ میٲنۍ عبادت ٲسی قبوٗل تھٲومٕژ، اے خدایا، اگر نہٕ ژےٚ ٲسی میٲنۍ عبادت قبوٗل تھٲومٕژ، میانہِ نماز قبوٗل تھٲومٕژ، میٲنۍ روزٕ نہ قبوٗل تھٲومٕژ، میٲنۍ زکوٰۃ تہٕ حج قبوٗل تھٲومٕتۍ، رۄبا، تیٚلہِ تُلزٮ۪م بروزِ قیامت آمان منٛز۔ تیٚلہِ تُلزٮ۪م نہٕ گاجدارن اندر کینٛہہ۔ شیخ شیرازی کران بیان، بہٕ چھُس وٕچھان، اما یہِ کُس شخصا چھُ، ییٚمِس یوٗتاہ چھُ گۄنہن ہُنٛد انبار، یُس خدایس چھُ ونان، مےٚ تُلزِ آمہن اندر، رۄبا، گاجدارن منٛز نہ تُلزٮ۪م۔ یُتھُے مےٚ نظر ترٲو، اتہِ وٕچھُم نوٗر بوٚرُت شخصا ہنا اکھ۔ مےٚ دوٚپمَس، ہتہٕ حظ کیٛازِ چھُکھ وَنان مےٚ تُلزِ آمان اندر؟ دوٚپُن، یُتھُے روبرو آسٮ۪م محمد رسول، یُتھُے حضوٗر روبرو آسٮ۪م، نبی وَنٮ۪م، سُہ چھُ اُمتی، بہٕ اوسُس چانہِ خٲطرٕ راتھ چٮ۪ن نیٚنٛدٕر ترٛاوان، مگر چانہِ خٲطرٕ اوسُس رۄبَس دُعا کران۔ بہٕ کیٛاہ دِمس جواب اگر نہٕ خداین میٲنۍ یہِ عمل آسہِ قبوٗل تھٲومٕژ؟ دوٚپنس، مےٚ دیٖتو تعارُف، تُہۍ کم؟ دوٚپنس، انا عبد القادر الجیلانی۔ بہٕ چھُس غوث اعظم عبد القادر۔ اے عبد القادر، تُہۍ تہِ چھِو ونان، رۄبا، مےٚ تُلزِ آمان اندر۔ ییٚمۍ غوث پاکن فرمووُکھ، لا وجود عبد القادر، هذا وجود جدی۔ بغداد چہِ جامع مسجد پٮ۪ٹھ چھُ کران تقریر جناب غوث پاک۔ امہِ پتہٕ یُتھُے وجد طٲری گٔے، اللہ اکبر، وجدانیت گٔے حاوی۔ امہِ پتہٕ فرمو غوث پاکو، لا وجود عبد القادر۔ یۄس تُہۍ عبد القادر سُنٛد وجود چھُو وٕچھان، یہِ نہ چھُ عبد القادر سُنٛد وجود، یہِ نہ چھُ عبد القادر سُنٛد وجود۔ هذا وجود جدی، مےٚ چھُ پننہِ جد امجد حضورن حٲضرٕے۔ عبد القادر کا وجود نہیں ہے، یہ حضور کا ہی وجود ہے۔ تُہۍ یہِ چھُوا فرماوان، رۄبا، مےٚ تُلزِ آمان اندر؟ میانیو عزیٖزو، یہِ ٲس نہٕ کتھ، مگر یہِ ٲس مقامِ عبدیت، یہِ ٲس انکسٲری تہٕ یہِ ٲس عاجزی۔ ییٚتہِ أسۍ اگر مسجد شریٖفس دۄن ترٛٮ۪ن دۄہن یِمو، ژوٗرمہِ دۄہ چھِ أسۍ تٔمِس نِش کتہِ امام صٲبس کارس تھپھ کران، ہے، یِتھ پٲٹھۍ اوسُے کرُن، یِتھ پٲٹھۍ اوسُے نہٕ کرُن۔ یِم چھِ اَسہِ نماز۔ کُس محمد رسول؟ کُس رسول رحمت؟ جبل طلحس اندر چھُ محمد رسول اللہ۔ ییٚلہِ یہِ آیت گٔے نا نٲزِل، کۄس آیت؟ یا رسول اللہ صلی اللہ علیہ وسلم، کانٛہہ اکھ آسہِ نہٕ تۄہہِ منٛز۔ کیٛاہ؟ کانٛہہ اکھ آسہِ نہٕ تُہنٛزِ اُمت اندر، یِمن نہٕ پگاہ پیٚیہِ پُل صراط پٮ۪ٹھ گُزرُن۔ امہِ آیتہِ چھُ وۄتنومُت محمد رسول اللہ۔ اور یوٗتاہ چھُن وۄتنومُت، ابو بکر صدیق کران بیان، بعض روایتن اندر ترٛٮ۪ن دۄہن، بعض روایتن اندر ستن دۄہن چھُنہٕ اَتھے یِوان محمد رسول اللہ۔ اما یِم صحابہٕ، یِم پروانٕکۍ پٲٹھۍ کتھ ٲسۍ کران اتھ رویس، آز چھُکھ نہٕ ترٛٮ۪ن دۄہن یا ستن دۄہن یہِ روے مبارک برونٛٹھ کنہِ۔ پریشان گٔے، کھٮ۪ن مشو، چٮ۪ن مشو۔ اما صحابو، تۄہہِ کیٛاہ اوس مشو کھٮ۪ن تہٕ چٮ۪ن؟ دوٚپُن، کِتھ پٲٹھۍ یی تٔمِس دِل قرارس وغٲر کھٮ۪نہٕ؟ یُس ییٚلہِ کھٮ۪وان ٲسۍ تہٕ أمۍ سٕنٛدِس رویس وٕچھ وٕچھ ٲسۍ کھٮ۪وان۔ جبل طلحس اندر چھُ محمد رسول اللہ۔ اللہ اکبر۔ سٲری صحابہ ژھانڈان، تۄہہِ ما وٕچھُن محمد رسول اللہ؟ تۄہہِ ما وٕچھُن محمد رسول اللہ؟ ابو ہریرہ کران بیان، بہٕ تہِ درٛاس حضوٗرن ژھانڈنہٕ خٲطرٕ۔ مدیٖنس اندر گٔے دان یِتھے پٲٹھۍ ژھٮ۪تھ۔ کانٛہہ چھُنہٕ بتہٕ کھٮ۪وان، کانٛہہ بچی چھُنہٕ گرِ، کٕہٕنۍ چھُنہٕ گرِ، سٲری چھِ ژھانڈان، أین رسول اللہ، أین رسول اللہ، کتہِ چھُ محمد رسول اللہ؟ ییٚلہِ یہِ سٲری ژھانڈان ژھانڈان چھِ، ابو ہریرہ گوٚو أکِس پہاڑی کُن، اتہِ وٕچھُن اکھ جب رچھن وول۔ کیٛاہ چھِو تُہۍ تٔمِس ونان؟ پۄہل۔ یہِ پۄہل وٕچھُن، أمِس ترٲوٕن نظر، دوٚپنس، ہے پہلۍ، ژےٚ ما وٕچھتن یپٲرۍ کانٛہہ شخص گُزران؟ دوٚپُن، ابو ہریرہ، کیٛاہ شخص؟ کُس شخص؟ ابو ہریرہ لٲج أمِس بیان کرُن۔ دوٚپنس، خط خال چھُس ییٚمہِ آیہِ۔ کُس؟ آنچہ خوباں ہم دارد تو تنہا داری۔ خط سبز و لب لعل و رخ زیبا داری۔ حسن یوسف دمی ساں ید بیضا داری۔ کُس؟ محمد رسول۔ تۄہہِ ما وٕچھوُن؟ ابو ہریرہ ووٚن، دوٚپنس، بمہِ مبارک چھِس ییٚمہِ آیہِ، یِم پلکہِ مبارک چھِس ییٚمہِ آیہِ، سۄرمہٕ چشمانہِ مبارک چھِس ییٚمہِ آیہِ، لبہِ مبارک چھِس ییٚمہِ آیہِ، دندانہِ مبارک چھِس ییٚمہِ آیہِ، روے مبارک چھُس ییٚمہِ آیہِ، اللہ گوشے اقدس چھُس ییٚمہِ آیہِ، مویہِ مبارک ییٚمہِ آیہِ۔ یُتھُے سٲرٕے نشاندہی کٔر، دپان أمِس پہلِس ژٔج کرٛٮ۪کھ نیٖرِتھ۔ دوٚپُن، ابو ہریرہ، ژٕ چھُکھا ژھانڈان؟ بہٕ وَنَے سُہ کُس شخص چھُ۔ ترٛےٚ دۄہ ہا گٔے تٔمِس ہوٚکیٛاہ ہُتھ غارس اندر۔ ترٛےٚ دۄہ ہا گٔے تٔمِس ہوٚکیٛاہ ہُتھ غارس اندر۔ مگر ابو ہریرہ، بہٕ وَنَے اکھ کتھ، مےٚ حض چھِ أمۍ سٕنٛزٕے درٕے، مےٚ نہ چھُ معلوٗم یہِ کُس چھُ، مگر ینہٕ پٮ۪ٹھ یہِ چھُنہ اتھ غارس اندر ژامُت، اتہِ حض چھُ ودان کرٛٮ۪کہٕ نیران۔ مگر اتفاقٕچ کتھ حض چھےٚ یہِ، اللہ اکبر، حیران کُن کتھ حض چھےٚ یہِ، ینہٕ پٮ۪ٹھ یہِ صٲحب چھُنہ اتہِ کرٛٮ۪کہٕ دِوان، یِم ترٛےٚ دۄہ أمِس صٲحبس گٔے اتہِ کرٛٮ۪کہٕ دِوان، یِم ترٛےٚ دۄہ گٔے میٲنِس جبس تہِ کھٮ۪نسٕے تہِ تہٕ چٮ۪نسٕے تہِ۔ میانیو جبو تہِ چھُنہٕ ترٛیٚیو دۄہو پٮ۪ٹھ کھیوٚمُت کِہیٖنۍ۔ ابو ہریرہ ہس باسیو، غمِ اُمت چھُ رسول رحمت۔ دوان دوان گٔے ابو ہریرہ، یُتھُے جبلِ طلحس نزدیٖک وٲتۍ، یُتھُے اتھ نزدیٖک وٲتۍ، اتہِ کیٛاہ وُچھُکھ؟ سرِ مبارک چھُ سجدس منٛز محمد رسول اللہ۔ اما اتہِ نیران آواز، کیٛاہ نیران آواز؟ ربی امتی، امتی، امتی۔ اے پروردگارا، حضور نہ چھُے منگان پننہِ کورِ عائشہ، أمِس حضرت فاطمہ ہس کیُتھ، پننہِ گرٕ واجنہِ عائشہ صدیقہ ہس کیُتھ، پننٮ۪ن یِمن یارن کیُتھ، تیٚلہِ کیٛاہ چھُکھ منگان یا رسول اللہ؟ ابو ہریرہ کرن بیان، دپان، مےٚ کیٛاہ وُچھ؟ حضورن چھُ، اللہ اکبر، یوٗتاہ چھُ نبی رحمتو عشق کورمُت، یوٗتاہ چھُ حضور علیہ الصلوۃ والسلامو چشمانِ مبارکو عشق تروومُت، کوٗتاہ ابو ہریرہ؟ دوٚپُن، جامے مبارک تہِ چھُ أدٕرۍ گٔمٕتۍ رسول رحمتس۔ امہِ پتہٕ چھُس بہٕ ونان، یا رسول اللہ، دوٚپُس، أسۍ حض چھِ تُہنٛدِ بغٲر یتیٖم گٔمٕتۍ۔ محبوبہ، تَلہٕ سر تُلتو تُہۍ۔ تَلہٕ یۄس چشمانِ مبارک کھُلٲیتو، یا رسول اللہ۔ تَلہٕ صحابن ہُنٛد حال وٕچھِو، اَسہِ کیٛاہ گوٚمُت۔ کِہیٖنۍ مون نہٕ محمد رسول اللہ۔ واپس آے ابو ہریرہ، یِمن توٚر فِکرِ۔ یُتھُے یِمو کرٛٮ۪کہٕ دِژ، محمد رسول اللہ صلی اللہ علیہ وسلم چھُ جبلِ طلحس اندر۔ یہِ کرٛٮ۪کھ پھٔہلے یِتھ پٲٹھۍ مدیٖنس اندر، مکس اندر، ساروی ترٛوو پنُن گرٕ بار، سٲری آے ژلان ژلان۔ یُتھُے اورٕ وٲتۍ، اتہِ یُتھُے سٲری چھِ کران، سٲری دپان، یِمو، اللہ اکبر، یِمو ماجو پنٕنۍ گوٚبٕر لۄکٕٹۍ بچہٕ ٲسۍ رٔٹمٕتۍ دۄد دِنہٕ خٲطرٕ، یِمو ترٛٲے یِم بچہٕ تہِ أتی، یِم تہِ آے ژلان ژلان۔ ہے، اَسہِ حض چھُ وٕچھُن محمد رسول، اَسہِ حض چھُ گوٚمُت یوٗتاہ کال وٕچھنَسٕے حضوٗرن۔ سٲری چھِ اَتھ، سٲری یُتھُے اَتھ، اللہ اکبر، اَتھ قریٖب گٔے، سٲری گٔے جمع، سٲری چھِ کران، یا رسول اللہ، تَلہٕ حض سرِ مبارک تُلتو تھوٚد۔ کِہیٖنۍ چھُنہٕ مانان محمد رسول اللہ۔ ابو بکر صدیقس توٚر سمجھ، حضوٗر مانہِ نہٕ سانہِ سۭتۍ کینٛہہ۔ دوان دوان گٔے، دوٚپُکھ، اَکٲے ہیٚکہِ مانرٲیِتھ رسول رحمتن، سۄ گٔے حضرت فاطمہ تہٕ زہرا رضی اللہ تعالیٰ عنہا۔ دوان دوان گٔے، فاطمہ، تُہۍ ؤنِو نبی رحمتن صلی اللہ علیہ وسلم۔ حضرت فاطمہ آیہِ، دوٚپُن، بابا، سرِ مبارک تُلِو تھوٚد۔ کیٛاہ خبر توجہ چھُوا مےٚ کُن؟ بابا، سرِ مبارک تُلِو تھوٚد۔ حضور چھُنہٕ مانان کِہیٖنۍ۔ بیٚیہِ دِتُکھ آلو، بابا، سرِ مبارک تُلِو تھوٚد۔ حضور چھُنہٕ تُلان کِہیٖنۍ۔ ییٚلہِ باسیو فاطمہ زہراہس تہِ حضور مانن نہٕ کِہیٖنۍ، دوٚپنس، بابا، اگر نہٕ تۄہہِ وۄنۍ سرِ مبارک تُلِو تھوٚد، بہٕ حض تُلے وۄنۍ پننہِ سرِ مبارکہِ پٮ۪ٹھ رِدا تھوٚد، یا رسول اللہ۔ بعض روایتن اندر، تیٚلہِ بوز حض یا رسول اللہ، ییٚلہِ نہٕ تُہۍ سرِ مبارک تُلِو تھوٚد، تۄہہِ چھُو نہٕ سجدٕ ترٛوومُت، وۄنۍ ترٛایہِ چٲنۍ کوٗر فاطمہ تہِ سجدٕ۔ مگر محبوبہ، یہِ سجدٕ کُس آسہِ؟ قیامت کِس صبحس تامتھ تُلہِ نہٕ فاطمہ سجدٕ پٮ۪ٹھ سرٕے تھوٚد۔ یُتھُے حضوٗرو یہِ بوٗز، نبی رحمتن ٲس پتہ، یہِ چھُ قولِ فاطمہ، یہِ مانہِ نہٕ یہِ کوٗر۔ حضوٗرو تُل ترٛیٚیہِ دُہہِ یا ستہِ دُہہِ تُل نبی رحمتو یہِ رویہِ مبارک۔ اتہِ کیٛاہ چھُ وٕچھان؟ اوٚش چھُ ہورمُت۔ کٔمۍ چیٖزن ودنونکھ یا رسول اللہ؟ بہٕ ہا اوسُس سونٛچان، یِم میٲنۍ اُمتی چھِ گۄنہگار، یِمن ما چھِ عملہٕ؟ یِم آسن اعمالن کمزور، یِم آسن واریاہ کمزور، یِم کیٛاہ کرن بروزِ قیامت؟ یِم کِتھ پٲٹھۍ ترن پُلہِ صراطس، یتھ مےٚ خداین ووٚن یِمن حض چھُے گُزرُن؟ مگر میانیو عزیزو، کیٛاہ دلیل؟ کُس بُتھ دِیِو نبی رحمتن، ییٚمۍ وٕنکیٚس حضوٗرن ہٕنٛز یہِ نماز ترٲو؟ پگاہ ونیا سُے، بہٕ چھُس حضوٗرن ہُنٛد اُمتی؟ سُے کریا دعویٰ، بہٕ چھُس حضوٗرن ہُنٛد؟ مےٚ پیٚوان یاد، ییٚلہِ ٲخری ٹایم، انشاءاللہ أتھۍ سۭتۍ ہٮ۪مہٕ بہٕ وداع تہٕ تۄہہِ أسۍ پرو پننِسٕے وقتس پٮ۪ٹھ نماز، انشاءاللہ المستعان، 7:30 برابر۔ ییٚلہِ ٲخری وقت اوس جناب محمد بظٲہِرن، ییٚلہِ حضوٗرن وۄنۍ انتقال اوس کرُن، انتقال مطلب گوٚو نہٕ معاذ اللہ استغفر اللہ، وۄنۍ چھُنہٕ۔ حضوٗرن ہٕنٛز حیٲتی ہُنٛد بوٚڑ پروف چھُ یہِ، کائناتُک نظام چھُ چلان۔ کیٛاہ چھُ؟ کائناتُک نظام چھُ چلان۔ یہِ تھٲیِو یاد، یہِ چھُ حضوٗرن ہٕنٛز حیٲتی، توے چھُ یہِ کائناتُک نظام۔ اللہ اکبر میانیو عزیزو۔ ییٚلہِ ٲخری وقت چھُ محمد، نہ لولن ؤنۍ تو صلی اللہ علیہ وسلم۔ اما سٲری آو۔ عرض آو اتے پٮ۪ٹھ آو حکم، حجرے خاص منٛز درٛاو حکم، ابو بکر پرنٲیِو آز نماز۔ ابو بکر آز پرنٲیِو نماز۔ عائشہ صدیقان دیُت آلو، بابا، ہٮ۪کت تہٕ سکت چھُنہٕ محمد رسول اللہ۔ آز پرناون نہٕ حضور نماز۔ نیٖرِو تُہۍ پرنٲیِو آز یِمن صحابن سارنٕے نماز۔ کیٛاہ عالم آسہِ، کُس وقت آسہِ، کم حالات تہٕ واقعات آسان۔ ییٚلہِ حضور ٲسۍ صلی اللہ علیہ وسلم یِمن مثلِ تارک ٲسۍ یِم صاحب صٲب، زوٗن اوسُکھ حضور۔ ییٚلہِ یہِ جلوٕ گر ٲسۍ گژھان یِمن صحابن منٛز، کیٛاہ عالم آسہِ آسان۔ مےٚ باسان میانہِ کِنۍ چھُ خدا، ؤنِو میانیو عزیزو، یِم تارک کتہِ چھِ زوٗنہِ أنٛدۍ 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 تیٖتیٛاہ سجان، ییٖتیٛاہ حضور آسان پننٮ۪ن یِمن صحابن منٛز سجان، ییٖتیٛاہ یِم صحابہ آسان پننٮ۪ن حضورن منٛز سجان۔ کتہِ آسان؟ کُس سما آسہِ آسان؟ ییٚلہِ سُہ صٲحب آسہِ برونٛٹھ کَنہِ آسان، ییٚمِس پانے فرمووُکھ افضل البشر بعد الانبیاء بالتحقیق۔ ییٚلہِ سُہ صٲحب آسہِ برونٛٹھ کَنہِ آسان، ییٚمِس فرمووُکھ کہِ ییٚمِس وٕچھِتھ چھُ شیطان پنُن وتھ تراوان۔ ییٚلہِ سُہ صٲحب آسہِ آسان، ییٚمِس فرمووُکھ، أمِس وٕچھِتھ چھُ آسمانٕکۍ فرشتہٕ حیا کران۔ ییٚمِس وٕچھِتھ، اللہ اکبر، ییٚلہِ سُہ صٲحب آسہِ آسان، ییٚمِس ووٚنُکھ، یہِ چھُ شیرِ خدا، اسد اللہ الغالب، یہِ ہا چھُ خداے سُنٛد شیر۔ ییٚلہِ یِم آسان آسان، ییٚلہِ یِم صحاب صٲب آسان آسان، کیٛاہ عالم آسہِ آسان؟ آز چھُ حضور فرماوان، آز نیرن نہٕ نبی رحمت نماز۔ ییٖژاہ چھُ بظٲہِرن وۄنۍ حضور اکرم صلی اللہ علیہ وسلمو ہیوٚتمُت سکھر کرُن۔ اللہ اکبر میانیو عزیزو۔ ییٚلہِ آواز درٛاے، گٔژھِو تہٕ آز صدیق اکبر رضی اللہ، تُہۍ پرنٲیِو نماز۔ صدیق اکبر یُتھُے کھوٚت، یہِ تھٲیزیو پننِس دِلہِ جگرس منٛز، للنٲیزیو یہِ حدیث مبارک، مشکاتُک حدیث مبارک۔ ییٚلہِ صدیق اکبر کوٚت کھوٚت؟ تَلہ بڑِ ؤنِو، جایہِ مصلی، اللہ اکبر، جایہِ رسولس پٮ۪ٹھ کھوٚت۔ حضورن ہٕنٛدِس مصلس پٮ۪ٹھ۔ ییٚلہِ اور کھوٚت، اللہ اکبر، اکھ رکعت پرنوو، گوٚو مکمل۔ اکھ رکعت کیٛاہ گٔے؟ تَلہ بڑِ ؤنِو، نہ بڑِ ؤنِو۔ یِہِنٛدے لولہٕ، یِہُنٛد أسۍ تذکرٕ چھِ کران۔ ییٚلہِ اکھ رکعت گٔے مکمل، دوٚیمہِ رکعت چھِ صاحب صٲب قیامس اندر۔ کتھ منٛز؟ قیامس اندر دوٚیمہِ رکعت۔ مشکات، صاحب مشکات کران بیان۔ دپان یُس حجرے خاصس حضورن ہٕنٛدِس صلی اللہ علیہ وسلم حجرے خاصس یُس پردٕ اوس، حجرے خاص یتھ تُہۍ آز چھِو نا گنبدِ خضرا وٕچھان، گرین ٹامب آف رسول اللہ صلی اللہ علیہ وسلم، حضورن ہُنٛد یہِ حض یہِ سبز گنبد، یِہوٚے اوس حضورن ہُنٛد صلی اللہ علیہ وسلم، حجرے عائشہ اوس یِہوٚے۔ حضورن ہُنٛد اوس پانہٕ ؤنۍ یِہوٚے ٲس عائشہ صدیقہ سُنٛد تہٕ حضورن ہُنٛد مِلنہٕ جاے، یِہوٚے اوس گرٕ۔ اللہ اکبر میانیو عزیزو۔ صاحب صٲب، بڑِ تھٲیزیو یاد، صاحب مشکات کران بیان، دپان ییٚلہِ کیٛاہ گوٚو؟ صاحب صٲب کٔژمہِ رکعت منٛز؟ نہ بڑِ ؤنِو کتھ منٛز؟ ییٚلہِ دوٚیمہِ رکعت منٛز چھِ سٲری صاحب صٲب، اللہ اکبر، دپان پردس، دروازس نہ حض کینٛہہ، کتھ؟ دروازٕ کِس ذرا گٔے یتھ گراے، ذرا گٔے حرکت، ذرا لوگ پردن ہِلُن۔ کیٛاہ لوگ؟ اتھ گوٚو ہِلن۔ ہُمن کیٛاہ چھُ راے؟ سٲری صاحب صٲب کتھ منٛز چھُ؟ تَلہ بڑِ ؤنِو، نمازِ منٛز۔ کتھ منٛز؟ نمازِ منٛز۔ حالت چھِ قیامٕچ۔ ییٚلہِ سٲری نمازِ اندر چھُ، پردس یُتھُے اورٕ یور گوٚو، أکِس صاحب صٲبس گٔے راے، شاید کوٚڑ تشریف جناب محمد۔ آ، یا للنٲوزیو یہِ کتھ۔ دپان أمۍ دِژ بیٚکِس زیٖر بس۔ أمۍ کیٛاہ دِژ؟ بیٚکِس صاحب صٲبس دیُتُن اشارٕ۔ دوٚپنس، شاید ہا درٛاے محمد۔ دوٚیمہِ دِژ، ترٛیٚیِمہِ دِژ۔ یُتھُے سٲرٕے گٔے، حقیٖقتاً چھُ حضور، اللہ اکبر، نبی رحمت چھُ سٮ۪ٹھاہ بٮ۪مار۔ حضوٗرو فرمومُت عائشہس، اے عائشہ، آز چھُ صاحب صٲب میانہِ بغٲر۔ کیٛاہ چھُ؟ آز چھِ یِم صاحب صٲب میانہِ بغٲر۔ آز وٕچھے محمد رسول اللہ صلی اللہ علیہ وسلم کِتھ پٲٹھۍ چھِ یِم صاحب صٲب میانہِ بغٲر نماز پران۔ کتھ حالتس منٛز چھُ میانہِ بغٲر نماز پران؟ دپان یُتھُے نبی رحمت صلی اللہ علیہ وسلم حجرے خاص کِس دروازسٕے پٮ۪ٹھ وٕچھان چھِ، صاحب صٲبن دِژ أکِس أکِس، أکِس أکِس زیٖر، أکِس أکِس زیٖر۔ یِم چھِنہ سٲری نمازِ منٛز۔ نمازِ منٛز یُتھُے أسۍ آسو، صاحب صٲب آسن، روے مبارک کُکُن آسہِ صاحب صٲبن؟ نہ حض، قبلس کُن۔ مدِ مقابل چھُ بالکل۔ ییٚلہِ تو آز تہِ حٲج صٲب چھِ گژھان، حضوٗرن ہُنٛد گُنبد چھُ مدِ مقابل اتھ۔ یورٕ چھُ یہِ سیوٚدُے قبلہٕ، یِتھ پٲٹھۍ چھُ مدِ مقابل گنبدِ خضرا۔ یُتھُے یِم سٲری نمازِ منٛز چھِ، روے کُکُن چھُ؟ نیت کیٛاہ کٔرمٕژ تَلہٕ حض ؤنِو؟ نیت چھےٚ کٔرمٕژ، اَسہِ چھُ روے کعبس کُن۔ چھِنا؟ قبلہٕ روے چھُ۔ أمِس اِمامس پتہٕ کنہِ چھُ اقتدا، چانہِ رضا خٲطرٕ۔ ییٚلہِ تٔمۍ سٕنٛزِ رضا خٲطرٕ گوٚو، بہٕ اوسُس أتی حدیث کران بیان۔ حضوٗرو فرموو، ییٚلہِ نماز اوسُکھ پران، خیال ٲسۍ زِ تھاوان، رۄب چھُ مےٚ وٕچھان، بہٕ چھُس تٔمِس وٕچھان۔ گوٚو، صحابن تہِ اوس یِہوٚے یقیٖن، صحابن تہِ اوس یِہوٚے یقیٖن، صحابن تہِ اوس یِہوٚے توقع، اللہ تعالیٰ چھُ اَسہِ وٕچھان، أسۍ چھِ تٔمِس وٕچھان۔ ییٚلہِ وۄنۍ اَتھ نمازِ اندر ٲسۍ، گویا ضروٗری ہِش کتھا چھِ، یِم صحاب صٲب کُکُن ٲسۍ محو وۄنۍ؟ خۄدایس کُن۔ تَلہ بڑِ ؤنِو، مےٚ حض چھِ کتھ تۄہہِ ونٕنۍ بدل۔ محو کُکُن ٲسۍ؟ خۄدایس کُن۔ نیت کُکُن ٲسٕکھ؟ کعبس کُن۔ روے امام اتی کعبس کُن، قبلہٕ روے سٲری۔ مگر ییٚلہِ یِمن گٔے نا راے، حضوٗر چھُ حجرے خاصس منٛز، أکۍ دِژ بیٚکِس زیٖر، بیٚکۍ دِژ بیٚکِس زیٖر۔ اکھ اکھ صحاب صٲب چھُ پھِران روے پنُن حضوٗرن۔ یِم چھِ حضوٗر مشکاتُک حدیث مبارک، کانٛہہ ہیٚکہِ نہٕ اِنکار کٔرِتھ۔ صاحبِ مشکاتن اوٚن پننہِ کِتابہِ اندر۔ یُتھُے سٲری اکھ اکھ، اکھ اکھ، اکھ اکھ، اکھ اکھ، یِم چھِ حضوٗرن کُن۔ جناب صدیق اکبرس تہِ باسیو، کتھا روزِ، تھٲیزیو یاد میانیو عزیزو۔ صدیق اکبر رضی اللہ تعالیٰ عنہس تہِ باسیو کیٛاہ؟ تشریف کوٚڑ جناب محمد۔ صدیق اکبر چھُنا مصلیٰ پٮ۪ٹھ، أمۍ تہِ پھِر روے حضوٗرنٕے ہٕنٛدِس گُنبدس کُن۔ مگر حال کیٛاہ چھُ؟ صاحبِ مشکات کران بیان۔ دپان یُتھُے حضوٗرو وُچھ، اورٕ چھُ نبی رحمت ودان، یورٕ چھُ صاحب صٲب ودان۔ حضوٗر چھُ فرماوان، سانہِ وغٲر چھُ آز صحابہ نماز پران۔ صدیق اکبر تہِ ودان، سٲری ودان، یا رسول اللہ، باغ نہ حض چھُنہٕ شوٗبان باغبان سٕنٛدِ وغٲر۔ تارک نہ حض شوٗبان زوٗنہِ وغٲر۔ یہِ سٲری صحابہ چھِ ودان، اورٕ چھُ حضوٗر ودان، یورٕ چھُ صحابہ صٲب ودان۔ حضوٗرو فرموو، صحابو، نماز تھٲیِو قٲیِم، نماز کٔرِو مُکمل۔ صدیق اکبر پھیُر بیٚیہِ روے، مگر مےٚ پتہٕ دِوان پنُن جذبہٕ گوٲہی۔ اگر نہٕ حضوٗر ونان صحابن، تُہۍ پھِرِو روے اُکُن، قیامت تہِ گژھِ ہے، یہِ نماز روزِ ہے قیامت کِس صُبحس تامَتھ جٲری۔ یہِ نماز کُس رُکایہِ؟ ییٚلہِ اِمامن ہُنٛد اِمام اوس یِمن وٕچھان، یِم ٲسۍ وٕچھان۔ ییٚتٮ۪ن وَنہٕ ہا کَتھ اَکھ، ییٚلہِ اللہ اکبر حضرت یوسف علیہ السلام سٕنٛدِس دورَس منٛز ووٚتھ نا، درٛاگ ووٚتھ، بَتَے چھُنہٕ بَنان، سٲری آیہِ وقتہٕ کِس پیغمبرَس نِش، أسۍ گٔے فنا تباہ گٔے، کَرو کیٛاہ؟ اللہ تعالیٰ ہن ووٚن یوسف علیہ السلامَس، اے یوسف علیہ السلام، پنٛنِس رویَس تُلِو نِقاب تھوٚد۔ رۄبا، اَمہِ سۭتۍ کیٛاہ گژھِ؟ یُس یُس چٲنِس رویَس وٕچھِ، 6 رٮ۪تَن لَگہِ نہٕ تِمَن بۄچھے۔ یہِ چھُ حُسنِ یوسفُک کمال، یہِ چھُ بیوٹی آف حضرت۔ یوسف علیٰ نبینا علیہ الصلوۃ والسلام، ییٚمِس حضوٗرن ہٕنٛدِ رویہِ مُبارکٕچ، نوٗرِ مُبارکٕچ اکھ زٕژ ٲس میلیمٕژ۔ ییٚلہِ زٕژِ ہُنٛد عالم چھُ، یہِ 6 رٮ۪تن لگہِ نہٕ بۄچھے۔ ؤنِو تٔمِس نُندوٲنِس کیٛاہ چھُ ونان، ییٚمِس صحابہ گٔے نمازِ منٛز وٕچھان۔ مگر صحابو، تۄہہِ چھُو نا خیال، اسے نماز، اسے اقتدا امامس پتہٕ، روے چھُ کعبس کُن کوٚرمُت، نماز چھُ خۄداے سٕنٛز پران، توجہ چھُ خۄدایس کُن کران، مگر یہِ کیٛاہ دلیٖلا؟ دوٚپُن، ہتا ژٕ چھُکھ ونان اسہِ اوس روے کعبس کُن کوٚرمُت، ییٚلہِ کعبُک کعبے اوس یپٲرۍ، وۄنۍ وۄنۍ شوٗبیا کعبس کُن روے کِنہٕ کعبہٕ کِس کعبس کُن شوٗبیا؟ وۄنۍ پانے کر فٲصلہٕ۔ وۄنۍ کُن شوٗبہِ؟ حضوٗر چھُ یِمن وٕچھان، یِم چھِ نبی رحمتن وٕچھان۔ نمازا کیٛاہ آسہِ؟ حال کیٛاہ آسہِ؟ حضوٗرو فرموس، نماز تھٲیِو قٲیِم۔ صدیق اکبرن پھیُر روے، زٕ رکعت آسکھ نا اوٚتام تامَتھ، بیٚیہِ زٕ رکعت کَرٮ۪کھ۔ مگر مےٚ دوٚپ تۄہہِ صحابو، یہِ چھَنہٕ نمازٕے چھُ موضوع، انشاءاللہ مےٚ ووٚن نا گۄڈٕنیتھٕے بہٕ گژھٕ نہٕ موضوعس اُکُن یِکُن۔ صحابن ؤنۍ تو، صحابو، تُہۍ ٲسِو نماز پران، ؤنِو اتھ نمازِ مُطٲبِق کیٛاہ چھُ ونان؟ تۄہہِ ما پیٚیہِ نماز نَیہِ سرٕ دۄہراوٕنۍ؟ کیٛازِ؟ سُہ فقہ، یِم تہِ چھِ اصوٗل چھِنہ نمازِ ہٕنٛدۍ۔ اگر ژےٚ نمازِ اندر یِتھ پٲٹھۍ وٕچھُتھ یا یِتھ پٲٹھۍ، نماز روٗزا؟ تَلہ بڑِ ؤنِو۔ نمازِ منٛز ییٖتن شیخ الحدیث، مفتی ییٖتن، مفتی اعظم ییٖتن، بیٚیہِ تہِ کانٛہہ صٲحِب ییٖتن، اجازت چھا؟ اجازت چھا وٕچھنس؟ مگر ؤنِو یِمن صحابن، یہِ کۄس نمازا ٲس یتھ تۄہہِ کعبہٕ أتی تہٕ حضوٗرن ہٕنٛدِس رویس پٮ۪ٹھ نظر؟ یِمے چھِ تِم، یِہوٚے چھِ تِمے دلیٖل میانیو عزیٖزو۔ یِہوٚے چھُ سۄ نماز۔ یتھ عاشقن ووٚن پٔزۍ پٲٹھۍ، ژےٚ گژھی نا نماز ترٕنۍ فکرِ تہِ؟ نماز گژھی نا فکرِ تہِ ترٕنۍ؟ اللہ اکبر، میانیو عزیزو، میانیو جوانو، میانیو بزرگو، کۄس نماز آسہِ؟ ہاں؟ کُس محمد رسول؟ کۄس حضورن ہٕنٛز نماز؟ صحابو کٔر نماز تہِ برابر۔ جب صحابہ نے نماز کو مکمل کیا، لیکن حضور نے یہ نہیں فرمایا کہ صحابو، تمہیں نماز نئے سرے سے پڑھنی ہے، تمہیں نماز پہلے سے، اول سے آخر تک دہرانی ہے۔ حضور نے یہ نہیں فرمایا، بلکہ صحابو، تۄہہِ کیٛاہ کوٚروٕ؟ دوٚپُن، بس، اسہِ پٔر بیٚیہِ زٕ رکعت یِتھے پٲٹھۍ، یِتھ پٲٹھۍ پران ٲسۍ۔ نماز پیٚیا دۄہراوٕنۍ؟ دوٚپُن، کیٛازِ پیٚیہِ ہے دۄہراوٕنۍ؟ نہ حظ، تۄہہِ وٕچھو نا یُکُن۔ دوٚپُن، ہتا ژٕ کیٛاہ وَنان؟ نمازِ منٛز گژھِ نا یار سُنٛدُے، أسۍ ہے ٲسۍ وَنان، السلام علیک ایھا النبی، آز کٔر سلام تہِ تہٕ رویس کُن تہِ ترٛٲوٕس نظر۔ وۄنۍ وَن مےٚ، نماز روٗزا کِنہٕ نماز پٔر؟ اَمہِ کھۄتہٕ نمازا کیٛاہ؟ ہاں؟ ییٚمِس یارس سلام چھُ کران، تَلہ بڑِ ؤنِو کیٛاہ؟ ییٚمِس یارس کُن سلام چھُ کران، آز چھُ تٔمِس یار سُنٛد دیٖدار تہِ أتھۍ نمازِ منٛزٕے کران۔ میانیو عزیٖزو، پٔزۍ پٲٹھۍ، عاشقن، ییٚلہِ عاشقس سنان چھُ پٔزۍ پٲٹھۍ، ییٚلہِ عشق جاے چھُ کران، توے أسۍ چھِنہ حضوٗرن ہٕنٛدۍ عاشق پننِس پانس ونان وٲلۍ۔ عاشق چھُ عشقہٕ سۭتۍ مربی، یعنی عاشق چھُ درٛامُت عشقہٕ منٛز۔ عشق گوٚو عشق، عاشق گوٚو عشق کرنے والا۔ عین شین قاف، کیٛاہ وَنہٕ بہٕ؟ کائناتٕچ بُنیادٕے چھُ عین شین تہٕ قاف۔ بُنیادٕے چھُ یِہوٚے، اَمہِ وغٲرٕے چھُنہٕ کینٛہہ۔ کیٛازِ؟ ییٚلہِ ہُس ذاتس گوٚو یِہوٚے تہٕ بنووُن محمد صلی اللہ علیہ وسلم۔ عشقسٕے پٮ۪ٹھ چھُ ییٚمہِ کائناتُک دارمدار۔ اور کہِ اللہ اکبر، عاشقو لیوٚکھ۔ کیٛاہ لیوٚکھ؟ عاشقو کوٚر بیان۔ دوٚپُکھ، عین شین قاف، یُس عاشق پننِس پانس آسہِ نا وَنان، گوٚو یُس عشقُک دعویٰ کرِ۔ عین شین قاف، اَمیُک دارمدار چھُ ترٛٮ۪ن اَکٮ۪ن، یعنی کہِ یہِ چھِ اکھ بٔڑ فلاسفی۔ اللہ اکبر، کُس فلسفہٕ چھُ؟ عین، عین معنی کیٛاہ گوٚو؟ عین گوٚو عبادت الہی۔ یُس پننِس پانس عاشق آسہِ ونان وول تہٕ یہِ آسہِ ونان وول، مےٚ چھُ حضوٗرن سۭتۍ عشق۔ عین معنی کیٛاہ گوٚو؟ تَلہ بڑِ ؤنِو میانیو عزیٖزو، عین معنی عبادت الہی۔ یہِ گژھِ خۄداے سٕنٛدِس عبادتس اندر یوٗتاہ آسُن مشغوٗل، أمِس گژھِ نہٕ آسُن یہِ رۄب سٕنٛز عبادت پٮ۪وان۔ مگر ؤنِو میانیو عزیٖزو، نظر ترٛٲیِو پننِس پانس کُن۔ أسۍ چھِ عاشق پننِس پانس ونان وٲلۍ، مگر معٲفی دیٖزیو، پتہٕ چھِنہٕ نمازِ کُن تہِ یِنہٕ وٲلۍ۔ شیٖن شریعت محمد، یہِ کیٛاہ گژھِ آسُن؟ حضوٗرن ہٕنٛدِس شریعتس پٮ۪ٹھ گژھِ برابر آسُن۔ معٲفی دیٖزیو، آز چھِ اَسہِ تِتھۍ تہِ پیٖر سانہِ سوسایٹی اندر، یِم حضوٗرن ہٕنٛدِس شریعتسٕے چھِ گۄڈٕ ترٛاوان۔ پتہٕ چھُنا أسۍ چھِ عاشق۔ نماز ؤنۍ توس نہ حظ، یِم بہٕ چھُس وَنان تِم، یِم پننٮ۪ن ہوشن تہٕ حواسن منٛز چھُ۔ گوٚو فنا فی اللہ تہٕ تور چھَنہٕ مان، سُہ چھُ پتہٕ الگ اکھ دٔلیٖل، تہٕ مےٚ چھُنہٕ ضروٗری تہِ چھُنہٕ تِم چیٖز پٮ۪ن دۄہراوٕنۍ۔ آز چھُ اثباتِ وجوٗد۔ نہ، نماز پر ظٲہِر، یُس حظ ٹھیٖک چھُ، برابر فِٹ چھُ، پننٮ۪ن یِمن ہوشن تھاوان آسان۔ نماز پر، دوٚپُن، بہٕ چھُس عٲنی نمازٕے۔ بہٕ چھُس، نہ، یہِ حظ چھُ حقیٖقت، بہٕ چھُس عٲنی نمازٕے۔ پتہٕ ؤنۍ توس، نہ، شریعتِ محمد حظ چھُ ریش حظ چھُ، یا وغیرہ حظ چھُ، باقٕے چیٖز حظ چھُ۔ دَپہِ، مےٚ کیٛاہ یِمن کرُن؟ دِل گژھِ ریش تھاوُن۔ ہتا معٲفی دیٖزیو، ییٚلہِ دِل لگہِ نا، یہِ چھُ سٲنِس أمیٖر صٲبنہِ کَتھِ، دوٚپُن، ییٚلہِ دِل لگہِ ریش تھاوُن، ییٚلہِ دِلس یی ریش، تیٚلہِ کَتہِ بچہِ؟ چون وجوٗدٕے گژھِ ختم۔ اللہ تعالیٰ بچٲوِن، سُہ چھُ بوٚڑ دودا، سُہ دودا یَتھ نہٕ وُنہِ ساینسن علاج ژھونٛڈ۔ دِلس شوٗبہِ ریش، ریش شوٗبہِ ییٚتھۍ۔ یَتھ حضوٗرو تھوٚو، تٔتھۍ شوٗبیا کِنہٕ بیٚیہِ کُنہِ چیٖزس شوٗبہِ؟ یعنی شریعتِ محمد گژھِ أمِس پٮ۪ٹھ لاگوٗ آسُن۔ یہِ گژھِ شریعتُک، یعنی یہِ گژھِ شریعتس پٮ۪ٹھ by wholly and solely آسُن فدا۔ قاف فرمو قربٲنی نفس۔ یہِ کیٛاہ گژھِ آسُن؟ ہاں، تَتہِ چھُ شیخ العالمس یِوان وننہٕ، حضرت، ووٚنُم یہِ پانہٕ وٕچھ کتھ کۭژاہ آیہِ اصل، بڑِ کٔرۍتو سبحان اللہ۔ شیخ کٲملس آو وننہٕ، حضرت، ماز کیٛازِ چھُو نہٕ کھٮ۪وان؟ تُہۍ کیٛازِ چاے سۭتۍ سوٚتُے یوت ترٛاوان، ژوٚٹ تہِ چھُو نہٕ کھٮ۪وان کِہیٖنۍ؟ فرمو شیخ کٲمل رحمتہ اللہ علیہ، دوٚپُن، سوٚت چھُس اَمہِ موٗجوٗب اَمہِ چایہِ منٛز ترٛاوان، یُتھُے یہِ سوٚت چھُس ترٛاوان، ییٖتِس کالس یہِ سوٚت تُرُن وُرُن گژھان، بہٕ چھُس اَکوے دام نِوان۔ حضرت کیٛازِ؟ دوٚپُن، ییٖتِس کالس بہٕ ژوٚٹ ژاپہٕ، یہِ وقت گژھٕ بہٕ خۄداے سٕنٛزِ ذِکرِ نِش غٲفِل۔ ییٖتِس کالس ماز پھٔلِس ژاپ دِم، ییٖتِس کالس گژھم یہِ رۄبہٕ سٕنٛز ذِکِر اَتھٕ۔ حضرت تیٚلہِ کیٛاہ چھُو کران؟ دوٚپُن، تَوَے چھُس سوٚت چایی چٮ۪وان، یہِ چھُم اَکے گرٛوٹھ وَنان، تَمہِ پَتہٕ چھُس بیٚیہِ خۄداے سٕنٛز ذِکِر کران۔ بہٕ چھُس دَپان، رۄبہٕ سٕنٛز ذِکِر گژھم نہٕ اَتھٕ گژھٕنۍ کینٛہہ۔ یِہوٚے چھِ، یِمَے چھِ، یِمَے چھِ۔ یِمَے گٔے قربٲنی نفس۔ معٲفی دیٖزیوم، ییٚتہِ چھِ أسۍ، اَسہِ چھِ تِم تہِ نموٗنہٕ سانہِ کٔشیٖرِ اندر، تِم تہِ چھِ وۄنۍ ماڈل سانہِ کٔشیٖرِ اندر، یِم تٔمۍ سٕنٛزِ کَتھِ اللہ تعالیٰ بھائی حضوٗرو فرموو، کَمٕے ٲسۍزیو کھٮ۪وان۔ کَم مطلب تیوٗتاہ تہِ نہٕ کینٛہہ، ژٕ ہۄکھراوَکھ یہِ۔ کَم مطلب درمیانَس اندر ٲسۍ زِ کھٮ۪وان، اوسطس اندر ٲسۍ کھٮ۪وان۔ ووٚنمَے یہِ پانہٕ محبت کیٛازِ؟ فرمووُکھ، ییٚلہِ ژٕ اوسطس اندر کھٮ۪کھ، اکھ چیٖز حظ چھُ سُہ، یُس ژےٚ کُس تامَتھ چیٖز آسہِ گٔژھی، ڈیولپ گٔژھی، یِہوٚے چیٖز واتنٲیی ژےٚ کَتھ ذاتَس نِش؟ تَتھ ذاتَس نِش۔ مگر معٲفی دیٖزیو، اَسہِ چھِ تِتھی بَتہٕ کھٮ۪ن، اللہ اکبر، پیٖر صٲبَن چھِ لنگر آسان چالوٗ، سُہ اوس سُہ اکھ ہتھ دوٚپُن، نہ حظ، یہِ کٔرِو وۄنۍ بنٛد، بنٛد کٔرِو، کٔرِو بنٛد، یہِ کٔرِو بنٛد۔ سُہ اوس سُہ اکھ ہتھ دوٚپُن،